عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أرسلناك إلا رحمة للعالمين. وقال النبي صلى الله تعالى عليه وسلم: إنما أنا رحمة مهداة للخلق، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. واریاہ کالہٕ پٮ۪ٹھ چھُ یہِ سیٖرتِ پاکُک درس چلان۔ اَمیُک چھُ آز 32ہِم قسط۔ اور بیان اوس چلان معراج شریفُک، کہِ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ییٚلہِ معراجس تِمو تشریف نیوٗ، تتہِ کیٛاہ چیٖز وٕچھ تِمو، اور تمہِ پتہٕ فرمٲیِکھ تِم پننِس اُمتس۔ نیکوکارن ہُنٛد انجام تہِ ہووُکھ تِمن، نافرمانن ہُنٛد انجام تہِ ہووہکھ۔ تمہِ پتہٕ کٔر تِمو تمِچ تفصیٖل بیان۔ سُے سلسلہٕ اوس چلان کہِ ییٚمہِ برونٛٹھ آیو کہِ اکھ قوم وٕچھ تِمو کہِ تِمن ٲسۍ نم واریاہ زیٖٹھۍ، ترٛاموٗ نم۔ تِم ٲسۍ پتہٕ تمہِ سۭتۍ پننٮ۪ن بٕتھٮ۪ن تہِ زٕلان تہٕ پننٮ۪ن سیٖنن تہِ ٲسۍ زٕلان، یعنی تِم ٲسۍ زٕل والان تہٕ خوٗن اوس وسان۔ امِچ تفصیٖل آیہِ۔ فرمووُکھ، مےٚ پرُژھ جبریٖل امیٖن علیہ الصلوۃ والسلامس کہِ جبریٖل، یِم کٕم لُکھ چھِ؟ یِم چھِ پنُن بُتھ پانے زٕلان، بیٚیہِ چھِ سیٖنہٕ زٕلان۔ سیوٚدُے کتھا چھِ، پنُن بُتھ کُس زٕلہِ؟ یا تہٕ آسہِ کانٛہہ دیوانہٕ پاگل تہٕ سُے کرِ یہِ حرکت، نتہٕ زٕلہِ کیٛازِ؟ یِمن کیٛاہ دٔلیٖل گٔمٕژ؟ عرض کوٚرُکھ، حضرت، یِم حض چھِ تُہنٛدِ اُمتٕکۍ تِم لُکھ، یِم لُکن ہٕنٛز غٲبت ٲسۍ آسان کران۔ پٔتۍ کِنۍ ٲسۍ تِمن الزام لگاوان، بہتان لگاوان۔ چونکہ قرآن پاکن فرموو، یُس ہسا کٲنٛسہِ ہٕنٛز غٲبت کرِ، تٔمِس پٔتۍ کِنۍ وَنہِ تٔمِس متعلق تِم تِم کلام، تِم تِم چیٖز، کہِ اگر سُہ بوزِ، تٔمِس گژھِ ناگوار۔ تٔمۍ ہسا کوٚر سٮ۪ٹھاہ بوٚڑ گۄناہ۔ اور اللہ تعالیٰ چھُ یوٗتاہ ناپسنٛد سُہ، یِتھ کٲٹھۍ کٲنٛسہِ اِنسانَس برونٛٹھ کَنہِ تَہَنٛدِس بٲے سُنٛد، موٗدمٕتِس بٲے سُنٛد ماز اَنو، پَتہٕ دَپوس، "کھےٚ سا یہِ ماز۔" أيحب أحدكم أن يأكل لحم أخيه ميتا فكرهتموه۔ بہرحال، اَمیُک بیان آو۔ تہٕ خُلاصہٕ اوس اَمیُک یہِ کہِ میون کانٛہہ اُمتی گوٚژھ نہٕ وۄنۍ ٲبَت غٲبتَس مُبتلا گژھُن کینٛہہ تہِ۔ تٔمِس گوٚژھ تَرُن یہِ فِکرِ کہِ اگر بہٕ مَرٕ، مےٚ چھُ یہِ سزا پَتہٕ تَتہِ بُگتُن۔ تَتھ کَرِ نہٕ معاف پروردگار کینٛہہ، یوٚتام نہٕ تٔمۍ دُنیاہَس منٛز توبہٕ آسہِ کوٚرمُت، بیٚیہِ آسن تِمَن لُکَن معٲفی مٔنٛجمٕژ، یِمَن تٔمۍ یہِ غٲبت کٔرمٕژ آسہِ۔ اَمیُک بیان آو تفصیٖل سان کہِ یہِ کوٗتاہ بوٚڑ خطرناک گۄناہ چھُ۔ فرمووُکھ، زِنا کھۄتہٕ چھُ زیادٕ خطرناک گۄناہ، کیٛازِ تَتھ چھُ اِنسان توبہٕ کران، اگر کٲنٛسہِ خۄدا نہ کردہ سُہ غلطی گژھِ، مگر یَتھ چھُنہٕ توبہٕ کران کِہیٖنۍ۔ یہِ چھُ سلسلہ چلان تٔمِس، بس لۄکچار پانہٕ پٮ۪ٹھَے بُجرَس تام۔ ییٚتٮ۪ن بیٚہہِ تَتٮ۪ن لاگہِ کٲنٛسہِ نتہٕ کٲنٛسہِ تذکرٕ کرُن۔ بہرحال، یہِ آو۔ اَمہِ پتہٕ فرمووُکھ کہِ اَمہِ پتہٕ نیوٗ تشریٖف برونٛٹھ پہن حضرت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس عالمی مثال۔ اَمہِ پتہٕ وُچھ تِمو قوم اکھ۔ یِہِنٛدۍ کلہٕ ٲسۍ یِوان بڑِ کنہِ پلہٕ سۭتۍ پھاٹناونہٕ اور تِمن اوس کلس ژٔٹ گژھان۔ یعنی تِمن ٲسۍ پتھر تھاوان پٲیِتھ تِم۔ اَمہِ پتہٕ ٲسۍ کران، یَتھ کٔرۍتو آواز تھوڑا کم، کِنہٕ بۄن پہن تھاوو؟ چلو ٹھیٖک چھُ۔ اور تَمہِ پتہٕ ٲسۍ کران کٲم، تَمہِ پتہٕ ٲسۍ اَنان بٔڑۍ پل، دِوان ٲسۍ کلس پٮ۪ٹھ دٲرِتھ، واریاہ وزنی، یِمن اوس کلس ژٔٹ گژھان أتی۔ کوتاہ عذاب آسہِ ہا گژھان، خۄدایا نجات۔ اور یہِ پل اوس چوٗنٛکہِ گول پل، یوٗتاہ زورٕ سان ٲسۍ یِم دٲرِتھ دِوان، یہِ پل اوس ڈُلان ڈُلان گژھان یوکُنتھ۔ تہٕ یِم تَتہِ یِم عذاب یِمن کران ٲسۍ ملٲیِک، تِم ٲسۍ گژھان بیٚیہِ یہِ پل اَننہِ، ییٖتِس کالَس اوس أمِس کَلہٕ آسان گوٚمُت بیٚیہِ ٹھیٖک۔ پَتہٕ ٲسۍ یِوان تہٕ دِوان ٲسۍ بیٚیہِ پل دٲرِتھ پٮ۪ٹھ تہٕ نوٚو عذاب، نوٚو عذاب، نوٚو عذاب۔ نَتہٕ اگر اَکہِ لَٹہِ کَلَس ژٔٹ گٔے تہٕ دوٚیمہِ لَٹہِ دِموس پل دٲرِتھ، تَتھ گژھِ نہٕ کِہیٖنۍ۔ لہذا چھُ پروردگار أمِس نوٚو نوٚو کَلہٕ بَناوان۔ یِتھ کٲٹھۍ قرآن پاکَس منٛز چھُ، كلما نضجت جلودهم بدلناهم جلودا غيرها ليذوقوا العذاب۔ ییٚلہِ ہسا أسۍ تَتہِ جہنمی زالون، یہِ ژَم وَم دَزِ تٔمِس سٲرٕے، مسلہٕ سورُے گژھِ ختم۔ تَمہِ پَتہٕ کھالہوس أسۍ نوٚو مسلہٕ، پَتہٕ زالہون بیٚیہِ، پَتہٕ کھالہوس نوٚو مسلہٕ، پَتہٕ زالہون۔ یہِ نوٚو نوٚو کیٛازِ کھالنَس؟ اَمہِ موٗجوٗب کہِ اگر اَکہِ لَٹہِ سُہ زول، دوٚیمہِ لَٹہِ اگر زالہون، تٔمِس واتہِ نہٕ دَگ وَگ کِہیٖنۍ، تٔمِس گژھِ نہٕ عذاب کِہیٖنۍ۔ اور پروردگار چھُ یِمَن عذاب تٔمِس کَرُن، لہذا چھُ تٔمِس نوٚو نوٚو ماز یِوان کھالنہٕ۔ یہِ آیت بوٗزِتھ چھُ أکۍ ساینسدانن کلمہٕ تہِ پوٚرمُت کہِ یہِ کَتہِ سا ٲس پتہ برونٛٹھ کٲنٛسہِ اِنسانَس یُس اَکہِ لَٹہِ زالہون، پَتہٕ اگر دوٚیمہِ لَٹہِ زالہون، تٔمِس گژھِ نہٕ پَتہٕ دَگ محسوٗس کِہیٖنۍ، ییٚلہِ زیادٕ دَزِ سُہ۔ بہرحال، فرمووُکھ یِتھَے کٲٹھۍ چھِ یِمَن کَلَس پٮ۪ٹھ ترٛٲوہَکھ پَل، یِمَن گٔے کَلَس کیٛاہ؟ ژٔٹ گٔے یِمَن کَلَس، ختم گوٚو، تَتہِ روٗد نہٕ کِہیٖنۍ۔ بس، اَمہِ پَتہٕ گٔے پَل اَنٕنۍ تۄہہِ بیٚیہِ، اَمہِ پَتہٕ گوٚو بیٚیہِ یی، پَتہٕ اوٚنُکھ بیٚیہِ پَل تہٕ ترٛٲوہَس یی۔ فرمووُکھ، یہِ سلسلہٕ روزِ جٲری، یہِ سلسلہٕ گژھِ نہٕ ختم زانٛہہ۔ اَتھ پٮ۪ٹھ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُس، "ہے جبرائیل، یِم کٕم بدقسمت تہٕ بدنصیٖب چھِ، یِمَن یُتھ عذاب چھُ صرف یَتھ کَلَس۔" عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حظ چھِ تِم لُکھ، یِم نمازن منٛز ٲسۍ کران کٲہلی۔ کیٛاہ ٲسۍ کران؟ سُستی ٲسۍ کران، یِم نماز ٲسۍ نہٕ پران کِہیٖنۍ، کٲہِل ٲسۍ یِم اَتھ منٛز۔ یِمن چھُ عذاب أتھۍ۔ وجہ کیٛاہ چھُ؟ فرمووُکھ، یِم ٲسۍ عام طور چھِ تَمہِ ساتہٕ شۄنٛگِتھ آسان۔ کیٛاہ آسان؟ بالخصوص فجرس پٮ۪ٹھ۔ یِم ٲسۍ کھرٛۄکھ کڑان تہٕ اِنشاء اللہ تعالیٰ ہن دوٚپُکھ، وۄنۍ تھاوو أتھۍ کلس کرو عذاب۔ نماز چھِ سارنٕے معلوٗم، ایمان پتہٕ چھُ اتھ گۄڈٕنیُک درجہٕ اعمالو منٛز۔ اتھ سلسلس منٛز چھُ قرآن پاکس منٛز واریاہ آیے کریم، تِمو منٛز ونہٕ بہٕ کینٛہہ آیے کریم وٕنکِس۔ سورہ مریم، یُس 18مہِ سپارِ منٛز چھُ، اتھ منٛز چھُ اللہ تبارک تعالیٰ گۄڈٕ تذکر کران اسماعیل علیہ الصلوۃ والسلام سُنٛد، پتہٕ ادریس علیہ السلام سُنٛد، پتہٕ حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد تذکر کران، نوح علیہ السلام سُنٛد تذکر کران اتھ سورس منٛز کہِ اسماعیل علیہ السلام کیٛاہ ٲسۍ کران؟ فرموو، "انہ کان صادق الوعد وکان رسولا نبیا۔" سُہ اوس سٮ۪ٹھاہ پٔزۍ زیور وعدُک پکہٕ اوس، رسول تہِ اوس تہٕ نبی اوس۔ "وکان یامر اہلہ بالصلاۃ والزکاۃ۔" فرموو، بیٚیہِ اوس سُہ پننِس اہل عیالس حُکم دِوان نمازِ ہُنٛد بیٚیہِ زکاتُک۔ گوٚو، اسماعیل علیہ الصلوۃ والسلام تہِ اوس حُکم دِوان پننِس اہل عیالس، اُمتی ٲس گوٚو ٲسۍتھٕے نمازِ ہُنٛد زکاتُک۔ "وکان عند ربہ مرضیا"، پروردگارس اوس سٮ۪ٹھاہ پسنٛد۔ پتہٕ فرمووُکھ برونٛٹھ کُن ادریس علیہ الصلوۃ والسلام سُنٛد مقام، تٔمِس کوٚر اَسہِ سٮ۪ٹھاہ تھوٚد مقام عطا۔ تَمہِ پتہٕ نوٲزۍ مےٚ خبر کۭتیاہ نبی یِم آدم سٕنٛدِس ذُریتس منٛز آے، نوح علیہ الصلوۃ والسلام یِتھَے کٲٹھۍ۔ پتہٕ فرمووُکھ، "ومن ذریۃ ابراہیم و اسرائیل"۔ نوح علیہ السلام ذُریت منٛز چھِ ابراہیم علیہ الصلوۃ والسلام، یعقوب علیہ الصلوۃ والسلام۔ فرمووُکھ، یِم ہسا نوٲزۍ مےٚ، یِم سٲری، یِم ٲسۍ سٮ۪ٹھاہ عبادت گُزار، سجدن منٛز ٲسۍ یِم ودان خۄدایس برونٛٹھ کنہِ۔ اور ییٚلہِ یہِ درٛاے یِم حضرات، یِم پتہٕ یِمن پتہٕ پتہٕ پکن وٲلۍ ٲسۍ تِم، سۄ جماعت درٛایہِ، یِم تَمہِ پتہٕ تِہنٛدی لُکھ آے، تِہنٛدی اولاد وغیرہ، تِمو کیٛاہ کوٚر؟ تِہُنٛد تذکرٕ چھُ اَمہِ پتہٕ کران اللہ تعالیٰ۔ فخلف من بعدهم خلف، فرمو کہِ تَمہِ پتہٕ آے تِہنٛزِ جایہِ تِہنٛدۍ ذُریت، تِہنٛدۍ شُرۍ، مگر خلف، یِم ناخلف ٲسۍ۔ کیٛاہ؟ ناخلف معنی کیٛاہ اوس کہِ تِم ٲسۍ نہٕ سیوٚد کینٛہہ، یعنی تِمن منٛز اوس نہٕ پننٮ۪ن اسلافن ہُنٛد کانٛہہ خوٗبی تہٕ کانٛہہ کمال، بالکل نہٕ کِہیٖنۍ، اُلٹہٕ گوٚو معاملہٕ۔ تِمن کیٛاہ کیٛاہ قصوٗر اوس، تِمو کیٛاہ کیٛاہ کوٚر؟ فرموو، اضاعوا الصلاة، اضاعوا، تِمو کٔر نٮ۪مازٕے ضایع، تِمو کٔر نٮ۪ماز، واتبعوا الشہوات، تَمہِ پتہٕ روٗدۍ تِم پننٮ۪ن مزن منٛز، پننِس عٲشس منٛز۔ چلو ٹھیٖک چھُ، وۄنۍ کیٛاہ گژھٮ۪کھ؟ فسوف یلقون غیا، بس عنقریب وٕچھن تِم أسۍ ٲسیا گُمراہ کِنہٕ أسۍ ٲسۍ سیٚدِ وتہِ پٮ۪ٹھ۔ بیٛاکھ معنی گوٚو عنقریب گژھن تِم غیس منٛز۔ غیُک معنی گوٚو جہنمس منٛز چھِ اکھ وادی اکھ، ییٚمہِ وادی ہٕنٛدِ تَتھ چھُ تیوٗتاہ خطرناک نار، کیٛاہ کیٛاہ چھُ، کہِ جہنم تہِ چھُ تَمہِ نِش پناہ منٛگان۔ فرمووُکھ، تَتھ منٛز ترٛاووکھ یِم۔ اور یہِ چھُ فرمووُکھ کہِ اضاعوا الصلاة، تِمو ہسا کٔر نٮ۪ماز ضایع، اَمیُک معنی کیٛاہ گوٚو؟ فرمووُکھ، اَڑیو کوٚر فرضسٕے اِنکار۔ کیٛاہ کوٚرُکھ؟ تِمو دوٚپ، ہے، نٮ۪ماز چھیی نہٕ فرض، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَڑیو دوٚپ، ہے، فرضٕے چھِ نٮ۪ماز، نہ حظ فرض، مگر پٔرٕکھ نہٕ کِہیٖنۍ، پٔرٕکھ نہٕ۔ اَڑیو پٔر تہٕ مگر جماعتُک اہتمام کوٚرُکھ نہٕ کینٛہہ تہِ۔ کُنہِ ساتہٕ آیہِ جماعت، کُنہِ ساتہٕ آیہِ نہٕ جماعت کِہیٖنۍ۔ کُنہِ ساتہٕ پوٚرُکھ وقتَس پٮ۪ٹھ، کُنہِ ساتہٕ کٔرٕکھ قضا۔ یِم اَمہِ نٮ۪مازِ ہِنٛدۍ حقوٗق چھِ، یِم اَمِکۍ شروٗط چھِ، تَمِچ رعایت کٔرٕکھ نہٕ کینٛہہ۔ فرمووُکھ، یِمو منٛز وٕچھ پرٛٮ۪تھ کانٛہہ شخص پننہِ پننہِ درجہِ پنٕنۍ گُمرٲہی، پنُن نۄقصان یِیَس برونٛٹھ کُن۔ اور ییٚلہِ تِم سزاہَس منٛز پتہٕ مُبتلا گژھن، اور ییٚمہِ ساتہٕ پتہٕ ٲخرس پٮ۪ٹھ یِم دِن ترٛاونہٕ تَتھ غیس منٛز۔ بہرحال، یہِ فرموو اللہ تعالیٰ ہن۔ سۭتی فرموو، الا من تاب، الا من، مگر سُہ شخص یُس توبہٕ کرِ، ییٚمۍ توبہٕ کوٚر، وآمن، ایمان اوٚنُن، یقین آس، وعمل صالحا، پتہٕ کٔرِن اعمال صالحہ، فاولئک یدخلون الجنۃ، سُہ کرون أسۍ دٲخل کتھ منٛز؟ یِم سٲری لُکن جنتس منٛز، ولا یظلمون شیئا۔ ولا یظلمون شیئا، اکھ رژھ تہِ یی نہٕ تِمن ظُلم پٮ۪ٹھ کرنہٕ کینٛہہ تہِ، اکھ پیوٗنت تہِ نہٕ کِہیٖنۍ۔ یعنی اَمیُک معنی گوٚو کہِ یہِ تِمو کوٚرمُت آسہِ، تَتھ گژھِ نہٕ کٔمی کینٛہہ تہِ، برابر دِموکھ ثواب، علاوٕ تہِ کم نہٕ کینٛہہ۔ سوال، دِموکھ کیٛاہ؟ فرمووُکھ، جنات عدن، جنات، تِم باغات، تِم جنت یِم ہمیشہِ روزن، ختم گژھن نہٕ زانٛہہ۔ التی وعد الرحمن، ییٚمیُک وعدٕ اوس کوٚرمُت حضرت رحمان عبادہ پننٮ۪ن بندن بالغیب، غٲبس منٛز، کہِ تِمو اوس نہٕ وُچھمُت کِہیٖنۍ، غٲبس پٮ۪ٹھ کٔرٕکھ پژھ۔ انہ کان وعدہ مأتیا، بے شک تہٕ پٔزۍ پٲٹھۍ خۄداے سٕنٛدۍ یِم وعدٕ چھِ، تِم یِن پننِس وقتس پٮ۪ٹھ تِمن برونٛٹھ کُن۔ بہرحال، یتھ منٛز فرمووُکھ کہِ یِم ہسا بنی اسرائیل ٲسۍ، یِم تِہنٛدۍ یِم اسلاف ٲسۍ، تِم ییٚلہِ درٛاے دُنیا منٛز، پتہٕ ییٚلہِ تِہنٛدۍ ہُم آے اخلاف، تِہنٛدۍ پتہٕ تِم، مگر تِمن منٛز روٗد نہٕ سُہ چیٖز کینٛہہ تہِ۔ تہٕ زٕ کامہِ کٔر تِمو، اکھ کٔر تِمو نٮ۪ماز ضایع، بیٚیہِ روٗدۍ تِم کتھ منٛز؟ پننٮ۪ن خواہشاتن منٛز، پننٮ۪ن مزن منٛز گُزٲرٕکھ زندگی، ییٚمیُک پتہٕ تِمو سزا تُل دُنیاہس منٛز تہِ آخرتس منٛز تہِ۔ سورہ حجس منٛز چھُ اللہ تبارک تعالیٰ فرماوان، ییٚتہِ ہیٚکہِ تھوڑا آواز کم گٔژھِتھ کِنہٕ نہ؟ اچھا، پونٛکر آسہِ گژھان کِنہٕ؟ اچھا۔ اللہ تبارک تعالیٰ چھُ وعدٕ کران قرآن پاک منٛز سورہ حجس منٛز، سورہ، یہِ چھُ 40 آیہ کریم، اَمیُک اوٚڑ حصہٕ۔ وَلَيَنصُرَنَّ اللَّهُ مَن يَنصُرُهُ۔ ضروٗر تہٕ ضروٗر کرِ اللہ تعالیٰ مدد تٔمِس یُس اللہ تعالیٰ ہس مدد کرِ۔ اللہ تعالیٰ کرِ ضروٗر تہٕ ضروٗر تٔمِس مدد، یُس کیٛاہ کرِ، یُس اللہ تعالیٰ ہس مدد کرِ۔ سوال یہِ کہِ مدد چھُ کران کمزورس، کٔمِس؟ مدد چھُ کران غریٖبس۔ دَپان، ہے، مےٚ کٔرِو کینٛہہ مدتھا، ناتوان چھُس، غریٖب چھُس۔ تہٕ پروردگار نہ چھُ غریٖب تہٕ نہ چھُ ناتوان، تہٕ سُہ کیٛاہ دَپان، مےٚ کٔرِو مدد، سُہ کٔرِو مےٚ، مےٚ کٔرِو۔ أتی فرموو، ان اللہ لقوی عزیز۔ یُتھ نہٕ کٲنٛسہِ خیال گژھِ کہِ سُہ چھُ کمزور، بہٕ چھُس قوی، طاقتور چھُس، عزیز، غلبہٕ وول چھُس۔ اَدٕ تیٚلہِ کیٛازِ فرموو یُس مدد کرِ؟ فرمووُکھ، اَتہِ چھُ مراد یُس میٲنِس دیٖنَس مدد کَرِ۔ کیٛاہ؟ یُس میٲنِس دیٖنَس مدد کَرِ۔ دیٖنَس کوٚرنَس مدد، رۄبَن فرموو، أمۍ کوٚر نہٕ دیٖنَس مدد کینٛہہ، أمۍ کوٚر ڈایریکٹ مےٚ مدد۔ سیوٚدُے کَتھا چھِ، اَکھ شخص چھُ کٲنٛسہِ ہٕنٛدِس باغَس منٛز آب لوٚدنَس، باقٕے خبرگیٖری کٔرٕن، چھا کِنہٕ؟ سُہ دوٚپ، ہے، أمۍ ہے مےٚ واریاہ لَٹہِ مدد کوٚر۔ پانَس کٔرٕن نسبت، باغَس کُن نہٕ، ہے، أمۍ کوٚر میٲنِس باغَس منٛز، نہ، أمۍ کوٚر مےٚ مدد۔ أسۍ چھِ فرماوان اللہ تعالیٰ ہَن کہِ ضروٗر تہٕ ضروٗر کَرِ پروردگار تِمَن لُکَن مدد یِم خۄدایَس مدد کَرن، سُہ چھُ قوی۔ پَتہٕ فرموو اللہ تعالیٰ ہَن، الذين إن مكناهم في الأرض، اگر بہٕ پننٮ۪ن بندن حکوٗمت دِمہٕ، کیٛاہ دِمَکھ؟ اقتدار دِمَکھ، اَمی برکتہٕ ییٚلہِ تِم مےٚ مدد کَرن تہٕ بہٕ کَرَکھ غٲبی مدد زبردست۔ تَمہِ پَتہٕ دِمہٕ بہٕ تِمن اقتدار۔ تِم کیٛاہ کَرن؟ ژور کامہِ کَرن۔ کٔژ؟ أقاموا الصلاة۔ گۄڈٕنِچ کٲم آسہِ تِہِنٛز، تِم کَرن نماز قٲیِم۔ کیٛاہ کَرن؟ میکڈمُک تذکرے آو نہٕ اَتہِ، کٔدلہٕ ہُنٛد تذکرے آو نہٕ، ما روڈس اینڈ بلڈنگس آو نہٕ۔ پر وہ تو الگ مسئلہ ہے، وہ تو، سُہ چھُ الگ چیٖز اکھ۔ سُہ چھُ یہوٗد نصارا تِم سانہِ کھۄتہٕ اصل سڑکہٕ بناوان، یُس نہٕ خۄدایَس ماننٕے، سُہ بناوان تَمہِ کھۄتہٕ زیادٕ بجہِ بلڈنگہٕ۔ مگر رب العالمین فرماوان، یِم میٲنۍ یِم بندٕ چھِ، یِم مےٚ مدد کرن، بہٕ کرٕ تِمن مدد، تِمن دِمہٕ بہٕ اقتدار دُنیاہَس منٛز۔ ژور، گۄڈٕنِچ کٲم کَرِ أقاموا الصلاة، نماز کرن تِم قٲیِم۔ اَمیُک معنی کیٛاہ گوٚو؟ اکھ گوٚو پانہٕ تہِ پرن نماز، نماز ہُنٛد اہتمام گژھِ، جایہِ جایہِ یِن مساجد بناونہٕ، ایئرپورٹن پٮ۪ٹھ، بس سٹینڈن پٮ۪ٹھ، ہسپتالن منٛز، اور وتہِ وتہِ، یپٲرۍ یپٲرۍ پبلک پتہ آسہِ کہِ جایہِ جایہِ، تاکہِ ییٚلہِ تہِ یِمن نمازِ ہُنٛد وقت واتہِ، یِم گژھن نماز قٲیِم کرٕنۍ۔ سکوٗلن منٛز، کالجن منٛز وضوٗک انتظام آسہِ، نمازِ ہُنٛد انتظام آسہِ، اجتمٲعی اعتبار آسہِ پتہٕ گژھان نماز جایہِ جایہِ، جایہِ جایہِ کھڑا، یعنی انتظامات تہِ کرن تِم۔ أقاموا الصلاة وآتوا الزكاة، دوٚیِم چیٖز کرن تِم، زکاتُک اہتمام کرن، بیت المال بنن جایہِ جایہِ، لُکن آسن زکات وصوٗل کران، صدقہٕ خیرات کران، تمیُک نظام بناون پتہٕ تِم، پتہٕ آسن غریٖبن غربن منٛز سُہ خرٕچ کران، ییٚمہِ سۭتۍ غریٖبن ہٕنٛز مٲلی حالت کیٛاہ گژھِ؟ درست گژھِ۔ وأمروا بالمعروف، بیٚیہِ کرن تِم حُکم، امر بالمعروف کرن، نیک کامٮ۪ن حُکم کرن، وعظ و تبلیغ کرن۔ یعنی یہِ ہسا چھِ حکوٗمتی سطحس پٮ۪ٹھ، کتھ پٮ۪ٹھ؟ یہِ ہسا چھِ ذِمہٕ دٲری تٔمۍ سٕنٛز پننٮ۪ن اتھن منٛز۔ امام کرِ مقرر، بٲنٛگۍ کرِ مقرر، خطیب کرِ مقرر، اور مبلغین کرِ مقرر۔ تِم آسن تِمن کیٛاہ کران؟ وعظ و تبلیغ پران عوامس، اُمتس سٲرسٕے۔ ونهوا عن المنكر، بُرٲیی نِش آسنکھ رُکاوان۔ کیٛاہ آسنکھ؟ دپان، بُرٲیی مہ کٔرِو کِہیٖنۍ۔ بُرٲیی متعلق آسن وعظ و تبلیغ کران۔ اور بیٚیہِ آسن پننہِ اقتدار کِس زورس پٮ۪ٹھ تہِ آسن تِم یِمن جرٲیمن پٮ۪ٹھ کیٛاہ کران؟ زبردست پابندی۔ نشہٕ، شراب، ژوٗرٕ، ڈاکہٕ زنہِ، یِم سٲری چیٖز، رُشوت، اتھ سٲرسٕے پٮ۪ٹھ کرن تِم قابوٗ۔ کیٛاہ کرن تِم؟ ولله عاقبة الأمور۔ فرمووُکھ کہِ تمام کامٮ۪ن ہُنٛد انجام چھُ، ٲخٕر چھُ خۄداے سٕنٛدِس اختیارس منٛز۔ فرموو، بہٕ ہسا دِمہٕ یِمن۔ گوٚو، اَمیُک معنی کہِ فرمووُکھ کہِ یِمن کرٕ بہٕ مدد، غٲبی مدد۔ یِم کرن گۄڈٕنِچ کٲم، نمازن کرن کیٛاہ؟ أقاموا الصلاة۔ اَمہِ تَل توٚر فِکرِ کہِ حکوٗمتی سطحس پٮ۪ٹھ تہِ اگر کُنہِ جایہِ اسلٲمی مُلک چھُ، اسلٲمی حکوٗمت چھِ، ضروٗر چھِ یِمن یِم ژور کامہِ کرنہِ۔ سوال، ہسپتالُک تذکرٕ نے آو کمیُک؟ ڈاکخانن ہُنٛد تذکرٕ آو نہٕ کینٛہہ۔ فرمووُکھ، سُے گوٚو ٲسۍتھٕے، سُہ گوٚو پتہٕ، تتھ چھا انکار کینٛہہ؟ تتھ چھِ وجوہات کہِ عام طور سے چھِ لُکھ گۄڈٕ تِمنٕے چیٖزن کُنتھ خیال تھاوان، تمہِ تمچی ترجیح دِوان۔ کٔدٕل چھا کِنہٕ نہٕ، ٹنل چھا کِنہٕ نہٕ، سڑک چھا کِنہٕ نہٕ، ہسپتال گژھِ آسُن، یِم سٲری چیٖز۔ مگر نۄم چیٖز نسا چھِنہٕ پتہٕ اُمت کرنہٕ خٲطرٕ تیار آسان کینٛہہ تہِ۔ اس لیے فرمووُکھ، یِم خۄدایس مدد کرن، خۄداے کرِ تِمن مدد، تِمن دی پروردگار یِم ژور چیٖز۔ اور یہِ وعدٕ گوٚو برابر، یہِ وعدٕ گوٚو برابر ییٚلہِ خلفائے راشدین رضی اللہ عنہم اجمعین، تِمو ییٚلہِ یِم سٲری چیٖز کٔرۍ، صحابہٕ صٲبو مدد کوٚرُکھ دیٖنس، رۄبن کوٚر تِمن غٲبی مدد۔ تہٕ جایہِ جایہِ، جایہِ جایہِ آیہِ مساجد بناونہٕ، نماز ہُنٛد اہتمام آو کرنہٕ۔ حضرت عمر فاروق رضی اللہ عنہ زمانس منٛز کۭژاہ مساجد آیہِ بناونہٕ، اور وتہِ وتہِ تہِ ٲسۍ مسجد بناوان۔ یپٲرۍ کِنۍ قٲفلہٕ وٲلۍ پکان ٲسۍ، تاکہِ ییٚلہِ تہِ کُنہِ جایہِ یِم واتن، اتٮ۪ن کرن نماز کھڑا۔ سعودی عربیہس منٛز چھُ وٕنکیٚس تہِ آبٲدی چھنہٕ کِہیٖنۍ، مگر ہوٹل چھِ، کیٛاہ چھِ؟ مگر پرٛٮ۪تھ کُنہِ ہوٹلس سۭتۍ چھِ مسجد۔ تَمہِ ورٲے ہیٚکہِ نہٕ سُہ ہوٹل چٔلتھٕے، تِکیٛازِ حٲجِس چھُ اصلی وسُن بۄن نٮ۪ماز پرنہٕ خٲطرٕ۔ کَمہِ خٲطرٕ؟ پتہٕ کھیٚیہِ بتہٕ تہِ۔ یہِ چھُ ہوٹل تہِ أتی، یہِ حظ گوٚو ہوٹل، یِم گٔے وضوٗ خان، یہِ گٔے مسجد۔ وۄنۍ چھِ ژےٚ پنٕنۍ مرضی، گۄڈٕ بتہٕ کھٮ۪کھا کِنہٕ گۄڈٕ پرکھ نماز؟ تہٕ کۭژاہ سہوٗلت چھِ گژھان۔ تہٕ یہِ چھِ تَمہِ زمانہٕ پٮ۪ٹھ جایہِ جایہِ ٲسۍ سرٲے بناوان، ییٚتٮ۪ن مُسافِر روزان ٲسۍ، راتھ ٲس لگان، مگر مسجد ٲس آسان سۭتۍ، مسجد ٲس آسان تٔتھی سۭتۍ، حالانکہ آبٲدی ٲس نہٕ آسان کِہیٖنۍ۔ مگر ییٚلہِ کہِ لُکھ 100، 200، 400 تِتھَے کٲٹھۍ پَکان چھِ قٲفلَن منٛز، اور آز ییٚلہِ کُنہِ جایہِ رُکان چھِ ہوٹلَس پٮ۪ٹھ، تَتہِ چھِ گژھان 10 10، 20 20، 30 30 بَسہٕ جمع، ییٚتہِ کٲٹھۍ گژھان بَسہٕ جمع۔ اور أکِس أکِس بَسہِ منٛز چھِ آسان کم از کم ترٛاوو 50 نفر، ترٛاوو کٔژ؟ اگر 10 بَسہٕ جمع گژھن، 10 بَسہٕ، چھا کِنہٕ نہٕ؟ یہِ کوٗتاہ گوٚو؟ 500 نفر گٔے۔ تہٕ جماعت چھِ روزان چلان، نیران چھِ، نیران چھِ۔ بہرحال فرمووُکھ کہِ یہِ وعدٕ ہسا گوٚو برابر۔ اللہ تبارک تعالیٰ ہن کوٚر یہِ تِمن عطا، صحابہ کرامن۔ تمام زمین سلطنت کٔرٕن تِمن اللہ تعالیٰ ہن پتہٕ تَمہِ ساتہٕ عطا۔ بیٚیہِ فرمووُکھ کہِ اقاموا الصلاۃ، اَمیُک گوٚو پانہٕ تہِ آسن تِم نٮ۪مازِ ہٕنٛدۍ پابند اور لُکن تہِ بناون۔ بیٚیہِ چھُ بیٛاکھ چیٖز یَتھ منٛز کہِ سلطنت آسنہٕ باوجوٗد گژھن نہٕ غٲفِل تِم کینٛہہ۔ کیٛاہ گژھن نہٕ؟ نتہٕ چھُ اِنسان روزان سلطنت اموٗرن منٛزٕے مشغوٗل تیوٗتاہ کہِ تٔمِس چھَنہٕ پتہٕ یِوان بِچٲرِس نٮ۪ماز، بتہٕ کھٮ۪نس فرصت تہٕ نٮ۪ماز کیٛاہ پرِ۔ فرمووُکھ، ییٖژ کٲم آسنہٕ باوجوٗد، ییٖژ کٲم آسنہٕ باوجوٗد، مُلک سنبھالُن چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ تہٕ یہِ چھُ کارِ دارد، مُلکٕچ خبرگیٖری، ییٖژ فِکر وغیرہ، تمام ڈپارٹمنٹن واتُن۔ سبحان اللہ۔ فرمووُکھ، مگر اَمہِ باوجوٗد چھَنہٕ تِمن گژھان غفلت کتھ منٛز؟ نہ نٮ۪مازن منٛز، نہ زکاتس منٛز۔ نٮ۪ماز چھِ حق خۄداے سُنٛد، زکات چھِ حق بنٛدن ہُنٛد۔ گوٚو حقوق اللہ تہِ چھِ یِم برابر کران، حقوق العباد تہِ چھِ کران۔ امر بالمعروف نہی عن المنکر، ییٚمہِ سۭتۍ تمام لُکھ دیٖنس پٮ۪ٹھ روزن اور صالح بنن، متقی بنن، دُنیا بنہِ بالکل گویا کہِ جنت ہیوٗ آسہِ، ژوٗر آسہِ نہٕ کُنہِ جایہِ، اور ڈاکہٕ آسہِ نہٕ کُنہِ جایہِ ترٛاوان کِہیٖنۍ، رِشوت خوری آسہِ نہٕ کُنہِ جایہِ، دھوکہٕ بٲزی آسہِ نہٕ کِہیٖنۍ، اور یہِ لُکن سۭتۍ یہِ ظُلمہٕ زیادتی، یہِ 10 رۄپیَن ہُنٛد چیٖز کٕنو کٔژَن؟ 100 رۄپیَس، 100 کٕنو 1000س، یہِ دھوکہٕ بٲزی وغیرہ یہِ آسہِ نہٕ بالکل کُنے۔ تہٕ کیُتھ یہِ آسہِ تَمہِ ساتہٕ دُنیہُک ماحول۔ بہرحال، اَتھ منٛز فرمووُکھ یہِ۔ سورہ مومنون، یہِ کوٚر شروٗعٕے پروردگارن نٮ۪مازِ سۭتۍ۔ کَمہِ سۭتۍ؟ سورہ مومنس فرموو، "قد افلح المؤمنون"، بے شک تہٕ پٔزۍ پٲٹھۍ یقیناً کانٛہہ شکا چھُنہٕ اَتھ منٛز، ایمان وٲلۍ گٔے کامیاب۔ سوال یہِ، کامیابُک معنی کیٛاہ گوٚو؟ دُنیاہَس منٛز تہِ چھُ کامیاب گژھان اِنسان، دَپان، ہے، یہِ ہسا چھُ باپٲرۍ، أمۍ حظ زیوٗن یِہُس۔ الحمدللہ۔ ییٚمِس حظ اوس رِزَلٹ، یہِ حظ گوٚو پاس۔ آز حظ اوس پنچاتُک الیکشن اوس تہٕ فلٲنۍ صٲبن زیوٗن، چھا کِنہٕ نہٕ؟ یا اسمبلی، یہِ ہسا اوس چُناو اوس تہٕ فلٲنۍ صٲبن زیوٗن۔ تہٕ یِم چھِ وقتی کامیٲبی آسان۔ کیٛاہ چھِ آسان؟ اَکہِ ؤری زیوٗن أکۍ، بیٚیہِ ؤری ہورُن۔ باپارَس منٛز تہِ چھُ یِہوٚے آسان، أتی زیوٗنُن، أتی ہورُن۔ فرموو، فلاح چھِنہٕ اَتھ وَنان کینٛہہ۔ کیٛاہ؟ عربِیَس منٛز فلاح لفظ چھُ آمُت، افلح، کیٛاہ؟ قد افلح۔ اَمیُک معنی گوٚو، فلاح چھِ وَنان تیٚلہِ، ییٚلہِ تٔمِس سٲری تمنا آرزو پوٗرٕ گژھن۔ سٲری تمنا آرزو، سٲری۔ اور کانٛہہ غم تہٕ پریشٲنی روزٮ۪س نہٕ بالکل کِہیٖنۍ۔ یہِ کیفیت ییٚلہِ اِنسانَس گژھِ، یہِ ہسا خۄداے سٕنٛدِ طرفہٕ عطا، اَتھ وَنو فلاح۔ فرموو، سُہ چھُ صرف اَکٕے جاے، سُہ گوٚو جنت۔ کیٛاہ گوٚو؟ سۄ کیٛازِ؟ دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ اِنسان، سُہ بادشاہ ٲسۍتَن، سُہ مالدار ٲسۍتَن، عہدٕ دار، کانٛہہ کینٛہہ تہِ ٲسۍتَن، یُس دَپہِ کہِ ہے، میٛٲنۍ سٲری تمنا گٔے پوٗرٕ۔ کیٛاہ گٔے؟ میٛانہِ آرزوٗ گٔے سٲری پوٗرٕ، تکلیٖف چھُم نہٕ کِہیٖنۍ، پریشٲنی چھَم نہٕ کِہیٖنۍ، غم چھُم نہٕ کٕہٕنۍ۔ یہِ ہیٚکہِ ٲسِتھ؟ کِتھ کٲٹھۍ ہیٚکہِ ٲسِتھ؟ اگر اکھ شخص بوٚڑ مالدار بنیو، مگر صحت چھُس خراب، تہٕ وۄنۍ ما گوٚس؟ چلو، صحت چھُس، پانہٕ چھُ ٹھیٖک، مگر اولاد درٛاو نافرمان۔ کیٛاہ درٛاو؟ خلاصہٕ چھُ یہِ کہِ یَتھ منٛز سٲری غم دوٗر گژھن اور تمام تمنا پوٗرٕ گژھنس، سُہ ہسا چھُ جنت۔ فرمووُکھ، یہِ میوٗل ایمان والٮ۪ن۔ صفت کٔژ چھِکھ؟ یَتھ منٛز آیہِ تقریباً ستھ صفت بیان کرنہٕ۔ کٔژ؟ ستھ تقریباً۔ فرمووُکھ، گۄڈٕنیُک صفت، الذین هم فی صلاتهم خاشعون۔ تِم چھِ نماز پران خشوع خضوع سان۔ کیٛاہ؟ اور قیامتہٕ چہِ علامتو منٛز چھِ اکھ علامت یہِ تہِ کہِ میٲنِس اُمتس منٛز روزِ نہٕ خشوع خضوع کِہیٖنۍ۔ خشوع خضوع کہِ معنی آسان توجہ، دھیان، عاجزی، انکسٲری۔ گوٚو ییٚلہِ تِم نٮ۪ماز آسن لاگان، تِہنٛز نٮ۪ماز آسہِ آسان خیالات کا مجموعہ۔ تِم آسن خبر کوٚت واتان نٮ۪مازِ منٛز۔ لٲجِکھ نٮ۪ماز، خبر کوٚت واتن۔ اور یُس گۄڈٕنیتھ امہِ برونٛٹھ آو کہِ اضاعوا الصلاۃ، کہِ بنی اسرائیلو، تِمو کٔر نٮ۪ماز ضایع۔ پتہٕ فرموو تتھ متعلق ارشاد رسول اللہ صلی اللہ علیہ وسلمو، یِم حالات یِن میٲنِس اُمتس تہِ پیش۔ برابر تِمے حالات یِم کس ٲسۍ؟ یہودن تہٕ نصارن۔ برابر 100%۔ کوتاہ؟ حذو النعل بالنعل۔ یِتھ کٲٹھۍ زٕ بوٗٹھ کھۄر ہی چھِ آسان۔ عقل چھِ حٲران گژھان، اَمہِ کھۄتہٕ زیادٕ تشبیہ ہیٚکہِ نہٕ کٕہٕنۍ دِتھ۔ تہِ کیٛاہ معنی گوٚو؟ بوٗٹھ کھۄر چھِ زٕ، کٔژ چھِ؟ اگر کانٛہہ بوٗٹھ اَننہِ گژھِ، سُہ اَنہِ اَکے کلرُک کِنہٕ دۄن کلرن ہُنٛد کھۄر؟ کِنہٕ اَکھ کھۄر آسٮ۪س کرٛہُن تہٕ بیٛاکھ کھۄر آسٮ۪س سفید؟ سایز تہِ آسہِ اَکے، سایز ما آسہِ الگ الگ؟ یہِ چھُ اللہ تعالیٰ ہن تھٲومٕتۍ کھۄر اورَے بنٲیِتھ۔ اگر پروردگار اکھ کھۄر تھاوِ ہا بوٚڑ بنٲوِتھ، بیٛاکھ کھۄر تھاوِ ہا لۄکُٹ، تہٕ دُکاندارس تہِ ٲس پریشٲنی تہٕ کمپنی والٮ۪ن تہِ ٲس پریشٲنی۔ سُہ گژھِ ہا تٔمِس، دَپہِ، مےٚ اَن بوٗٹھ، دَپٮ۪س، دٔچھُن کھۄر کٔژ نمبر چھُے؟ یہِ حظ چھُم 9 نمبر۔ کھووُر؟ یہِ حظ چھُ 6۔ کٔژ؟ وۄنۍ اوس تٔمِس لیکھُن، دٔچھُن چھُ 9، کھووُر چھُ 6۔ تہٕ وۄنۍ کَتہِ ژھانٛڈِ سُہ؟ تیٚلہِ اوس تھاوُن بوٗٹَن ہُنٛد ڈیر برونٛٹھ کَنہِ، یِتھ کٲٹھۍ سُہ سیرِ گٲڑۍ چھِنہ پَتھر ترٛاوان یا باجرِ گٲڑۍ، پَتہٕ اوس دَپان، تُل اَمہِ منٛز اَکھ اَکھ اَکھ۔ یِتھ کٲٹھۍ حرمَس نیٚبرٕ کَنہِ چھِ آسان بوٗٹَن ڈیر گٔمٕتۍ، پَتہٕ چھُ یِوان تہٕ سُہ چھُ اَکھ کھۄر تُلان ییٚمیُک، بیٛاکھ کھۄر تُلان۔ تہٕ وٕچھ تو وۄنۍ بوٗٹھ کیُتھ آسہِ۔ پَکنَس منٛز تہِ ٲس پریشٲنی۔ رۄبَن فرموو، الذی خلقک فسواک فعدلک۔ اے انسان، مےٚ کوٚرُکھ ژٕ پٲدٕ، وٕچھ میٖنِتھ تہٕ توٗلِتھ تھوٚمُتھ۔ کیٛاہ تھوٚمُتھ؟ اگر اکھ نٔر آسہِ 3 فُٹ، کٔژ؟ بیٛاکھ آسہِ 2.5۔ مُصافہ کرنس منٛز تہِ ٲس پریشٲنی، چھا کِنہٕ نہٕ؟ اکھ نٔر واتہِ یورٕ، بیٛاکھ۔ کانٛہہ چیٖز رٹنس منٛز پریشٲنی، رٹہِ کِتھ کٲٹھۍ؟ اہن حظ، یِتھ کٲٹھۍ کرِ، کیچ کرِ، کُنہِ چیٖزس کرِ، یہِ اتھٕ ووت اور، یہِ اکھ چھُنہ پتھٕے۔ یہِ چھُنہ 2.5 فُٹہٕ، کۭژاہ پریشٲنی گژھِ۔ سٕژس تہِ ٲس پریشٲنی، تٔمِس اوس لیکھُن، دٔچھُن نوٚر کوتاہ چھُ زیوٗٹھ؟ لیکھ حظ 3 فُٹہٕ، 3 فُٹہٕ دٔچھِنۍ نٔر۔ کھووُر، یہِ حظ چھُ 2.75، کٔژ؟ تہٕ تٔمِس تہِ ٲس پریشٲنی، تٔمِس تہِ ٲس۔ یا اگر وۄنۍ أچھ چھِ، اکھ أچھ تھٲوِ پروردگار ییٖژ بٔڑ، بیٛاکھ تھٲوِ ییٖژٕے۔ تیوٗتاہ کھرِ ہے اِنسان، دَپہِ ہے أمِس کِہیٖنۍ۔ اکھ نکھ آسہِ واریاہ بوٚڑ، بیٛاکھ آسہِ یُتُے۔ اکھ کَن آسہِ یوٗت بوٚڑ، بیٛاکھ آسہِ یُتُے۔ نہ، اللہ تعالیٰ کیٛاہ چھُ؟ دۄشوے اَتھٕ تھٲینَس برابر۔ کیٛاہ تھٲینَس؟ برابر تھٲینَس دۄشوے اَتھٕ۔ اَتھ پنٛجَس منٛز تہِ ٲس پریشٲنی، بوٗٹھ لاگنَس منٛز تہِ ٲس پریشٲنی۔ اکھ زنٛگ آسہِ زیٖٹھ، بیٛاکھ آسہِ ژھوٚٹ۔ چھا کِنہٕ نہٕ؟ تٔمِس کۭژاہ پریشٲنی آسہِ ہا؟ کیٛازِ دَپے ہے، اکھ کھۄر چھُ مےٚ واتان برٛیکہِ تام، چھا کِنہٕ نہٕ؟ مگر یَتھ چھُنہٕ یَتھ بیٛاکھ کَلٕچ کِنہٕ کیٛاہ چھِ، توٚتام چھُنہٕ کھۄر واتنٕے۔ توٗلِتھ تھوٚمُکھ کیٛاہ؟ برابر تھوٚمُکھ توٗلِتھ۔ اس لیے فرمووُکھ کہِ یِم لُکھ، یِم ہسا گژھن برابر حذو النعل بالنعل۔ یعنی یِتھ کٲٹھۍ یہوٗدو نٮ۪ماز ترٛٲوِتھ ژھٕنۍ، کیٛاہ ژھٕنِکھ؟ نصارا ژھٕنۍ ضایع کٔرِتھ، تِتھے کٲٹھۍ کَرِ میٲنۍ اُمت۔ یِتھ کٲٹھۍ یہوٗد نصارا مزن منٛز روٗزۍ، کَتھ منٛز؟ کھانا پینا، بس یِمے ڈانس، یِہوٚے نژُن اکھ، اَکہِ دۄہ أکِس جایہِ، بیٚیہِ دۄہ بیٚیِس جایہِ، بس فرموو تی کَرِ میٲنۍ اُمت۔ اس لیے فرموو اُمتُک بوٚڑ طبقہٕ آسہِ سُہ، یِم بالکل نٮ۪ماز ترٛٲوِتھ ژھٕنن۔ کیٛاہ؟ یِتھ کٲٹھۍ أکِس دَپٮ۪کھ نٮ۪ماز پَر، دوٚپُن، اَمہِ منٛز کیٛاہ نیرِ؟ کیٛاہ؟ بیٚیِس دَپٮ۪کھ نٮ۪ماز پَر، دوٚپُن، آز چھَنہٕ مَرنَس فرصت۔ فرمووُکھ، یِم حالات یِن میٲنِس اُمتَس۔ تہٕ بیٛاکھ فرمووُکھ، یِم نٮ۪ماز پَرن، تِم پَرن دھیانہٕ روٚستُے۔ تِہِنٛز نٮ۪ماز آسہِ خیالات کا مجموعہ۔ تِم آسن نٮ۪ماز پَران، مگر خشوع خضوع توجہ آسہِ نہٕ تِمن کِہیٖنۍ۔ تِم کیٛاہ آسن کران؟ اللہ اکبر، نٮ۪ماز لٲج، وۄنۍ کرٕ بہٕ اَتھ کٲشِر تشریح۔ تِم آسن نٮ۪مازِ منٛز گاسہٕ لونان، دانہِ لونان، کھاد ترٛاوان، کٹٲے کران، گُڈٲے کران، تھٔجوان سنبھالان، دُکانس پٮ۪ٹھ گژھان سودا اننہِ، سودا کٕننہِ، خیالات کا مجموعہ۔ مگر خاشعون، تِمن آسہِ نٮ۪مازِ منٛز خشوع خضوع، کیٛاہ؟ عاجزی انکسٲری، بہٕ چھُس رب العالمینس برونٛٹھ کنہِ۔ یہِ چھُ موضوع زیوٗٹھ تَوے۔ والذین هم عن اللغو معرضون۔ تمام فضوٗل کامٮ۪ن چھِ آسان تِم پتھ، یعنی تِم وقت کرن نہٕ پنُن ضایع کینٛہہ۔ اتھ چھُنہٕ مےٚ تشریح کرٕنۍ وٕنکیٚس کِہیٖنۍ۔ والذین هم للزکاة فاعلون، یِم ہمیشہِ آسن دِوان زکوٰۃ۔ کیٛاہ آسن دِوان؟ اہتمام سان، یہِ نہٕ کینٛہہ کُنہِ دۄہ دِژ، کُنہِ دۄہ نہٕ کِہیٖنۍ، اوٚڑُے حساب کوٚرُن، نہ، پوٗرٕ۔ والذین هم لفروجہم حافظون، یِم پنُن دامن بچاوان آسن گۄناہو نِش۔ کٕمو نِش؟ تمام بُرٲیو نِش۔ فرمووُکھ، والذین هم لاماناتہم وعہدہم راعون، یِم پننٮ۪ن امانتن ہُنٛد زبردست خیال تھاون۔ خۄداے سُنٛد امانت اور بندن ہٕنٛدۍ امانات یِم آسن برابر۔ وعہدہم راعون، بیٚیہِ یِم تِمو وعدٕ آسن کٔرمٕتۍ، چاہے رۄبس سۭتۍ کوٚرُکھ وعدٕ یا اِنسانن سۭتۍ کوٚرُکھ وعدٕ، تِمن وعدن پٮ۪ٹھ یِم برابر روزان، تَمِچ رعایت چھِ تِم تھاوان۔ سپدٲیِکھ نا صفات؟ لاسٹس ووٚنُکھ بیٚیہِ، والذین هم علی صلواتہم یحافظون، یِم پننٮ۪ن نٮ۪مازن رٲچھ کرن۔ کیٛاہ کرن؟ گوٚو شروع تہِ کوٚرُکھ نٮ۪مازِ سۭتی، ختم تہِ کوٚرُکھ نٮ۪مازِ سۭتی۔ پتہٕ کیٛاہ فرمووُکھ؟ یِمن یِم صفات آسن یِم، تہٕ نٮ۪ماز چھِ خشوع خضوع سان پران، بیٚیہِ رٲچھ کران نٮ۪ماز۔ رٲچھ مطلب گوٚو گرِ چھِ دِوان نظر، جماعت گژھِ نہٕ چھُٹٕنۍ کینٛہہ، قضا گژھِ نہٕ گژھٕنۍ کینٛہہ۔ یِہوٚے گٔے نا رٲچھ کرٕنۍ۔ یحافظون، رکھوالی کرتے ہیں، خبر رکھتے ہیں۔ اولئک هم الوارثون، فرمووُکھ یِم بنے وارث، یِمن وراثت نیٖج یِمن، میراث نیوٗ یِمو۔ کمِچ؟ الذین یرثون الفردوس هم فیہا خالدون، یِمن گوٚو جنت الفردوس۔ کیٛاہ گوٚو؟ ہمیشہِ روزن تٔتھۍ، ہمیشہِ روزن۔ کٔژن تام دۄہن کٔرٕکھ دُنیاہس منٛز عبادت و بندگی اور جنت میوٗلُکھ ابداً ابدا۔ سورہ لقمانس منٛز چھُ اللہ تعالیٰ کینٛہہ نصیحت بیان کران، یِم نصیحت لقمان علیہ الصلوۃ والسلامس کران پننِس نیٚچوِس، پننِس گوٚبرس۔ لقمان علیہ السلام، اڑیو فرمو نبی چھُ، اڑیو فرمو نبی نہٕ کینٛہہ، ولی خدا چھُ۔ ولی آسنس منٛز چھُنہٕ شک شبہ کِہیٖنۍ۔ یا ییٚلہِ رۄبن تٕہٕنٛدۍ تعریٖف کٔرۍ، وَلَقَدْ آتَیْنَا لُقْمَانَ الْحِکْمَةَ، فرمایا، اَسہِ ٲس تٔمِس کٔرمٕژ دانٲیی عطا، تَوَے چھِ تٔمِس وَنان حکیٖمِ لقمان، حکیٖمِ۔ بہرحال، نیک صالح آسنس منٛز چھُنہٕ کانٛہہ شکٕے۔ یُس پننِس نیٚچوِس یُتھ واز پرِ تہٕ پانہٕ کیُتھ آسہِ۔ تِمو وازو منٛز چھُ اکھ، یا بُنَیَّ، کیٛاہ؟ ہتا میانہِ دِل جِگرا، اقم الصلاۃ، نماز تھاو قٲیِم تہٕ دٲیِم۔ کیٛاہ تھاو؟ نماز تھاو قٲیِم۔ نمازِ پٮ۪ٹھ گژھ پابند، یُتھ نہٕ اکھ وقت چھُٹی۔ وَأْمُرْ بِالْمَعْرُوفِ، پنٕنۍ عبادت تہِ کر، مگر لُکن تہِ آس واز پران، لُکن تہِ آس محنت آس کران، نیک کامٮ۪ن ہُنٛد حُکم آس دِوان، تبلیغ آس کران، سمجھاوان آسُکھ لُکھ۔ وَانْهَ عَنِ الْمُنْکَرِ، لُکھ رُکاوُکھ بُرٲیی نِش۔ کیٛاہ رُکاوُکھ؟ ٲے نا اتھ منٛز تہِ ہُم چیٖز کہِ اگر حکوٗمت دِمکھ، ہاں، نماز پرن اور زکوٰۃ دِن، بیٚیہِ کرِ امر نہی منکر۔ وَاصْبِرْ عَلَیٰ مَا أَصَابَکَ، بیٚیہِ کٔرِ صبر۔ اگر ژےٚ کانٛہہ پریشٲنی گژھی، دُشوٲری، اَمیُک معنی گوٚو امر بالمعروف نہی منکرس منٛز ہیٚکہِ نہٕ ژےٚ دُشوٲری تہِ یِتھ، رُکاوٹہٕ ہیٚکہِ نہٕ، مگر تَتھ چھُ علاج کیٛاہ؟ یُتھ نہٕ ژٕ کٲم ژھٕنکھ ترٛٲیِتھ، دَپکھ ہے أسۍ گٔیے اورٕ مٔشیٖد والٮ۪و ژھٕنۍ کٔڑِتھ تَتہِ، دُبارٕ گژھو نہٕ کینٛہہ، دُبارٕ گٔژھۍ زِ بیٚیہِ، دُبارٕ گٔژھۍ زِ بیٚیہِ۔ إِنَّ ذَلِکَ مِنْ عَزْمِ الْأُمُورِ، یِم چھِ سارے ہمت چہِ کامہِ۔ کیٛاہ؟ یعنی بے ہمت انسان ہیٚکہِ نہٕ کٔرِتھ، سُہ ہارِ ہمتٕے، دَپہِ ہے میرے بس میں نہیں ہے۔ اس لیے فرمونس، تہٕ یتھ منٛز تہِ آو کہِ لقمان علیہ السلام چھُ پننِس گوٚبرس، پننِس اولادس نصیحت کران، فرمان چھُ نمازِ ہُنٛد کیٛاہ کٔرِ؟ پابندی۔ یِژٕے یوت چھِنہٕ کینٛہہ، واریاہ نصیحت چھَنس کٔرمٕژ۔ برونٛٹھ کُن فرمونس کہِ ییٚلہِ پکان آسٮ۪کھ، درمیان چال ٲسۍ پکان، دَوان تہِ ٲسۍ نہٕ کینٛہہ، اور بالکل موٗدمہٕ سٕنٛدۍ پٲٹھۍ تہِ ٲسۍ نہٕ پکان کینٛہہ، پنٕنۍ آواز تھٲوزِ پست، کرٛکھناد ٲسۍ نہٕ لاگان، واریاہ چیٖز۔ امہِ تل توٚر فکرِ کہِ مول موج گژھِ پننٮ۪ن اولادن کیٛاہ کرُن؟ نصیحت کرُن، سمجھاوُن گژھٮ۪کھ۔ سُہ گژھِ نہٕ وَنُن کہِ وَلہٕ پانے سمجھن، پانہٕ گژھِ أمِس کوٗشِش کرٕنۍ۔ بہرحال، نمازِ متعلق چھِ اکھ اہم آیت قرآن پاکس منٛز، سورہ قلم، سورہ آیت نمبر 42۔ اللہ تعالیٰ چھُ فرماوان، یوم یکشف عن ساق ویدعون الی السجود فلا یستطیعون، خاشعة ابصارهم ترهقهم ذلة وقد كانوا يدعون الى السجود وهم سالمون۔ اللہ تعالیٰ فرماوان، قیامتٕکۍ دۄہ ییٚلہِ رب العالمین تشریف انہِ مٲدانِ محشرس منٛز، کِتھ کٲٹھۍ انہِ تشریف، یُس تٕہنٛز شان چھِ، امیُک انداز ہٮ۪کو نہٕ أسۍ لگٲیِتھ کینٛہہ۔ فرمووُکھ، اکھ رۄب سٕنٛز اکھ تجلی گژھِ ظٲہِر، اکھ تجلی گژھِ، نوٗرٕچ تجلی، تتھ فرمووُکھ، یہِ ہسا گوٚو کشفِ ساق۔ کیٛاہ؟ تَمہِ ساتہٕ یی آلو کرنہٕ، لوٗکو، سجدس منٛز گٔژھِو۔ کیٛاہ گٔژھِو؟ یہِ چھُنہ اکرام احترام، چھُنہ رۄبس چھُنہ تعظیٖم کرُن؟ اگر کانٛہہ بوٚڑ نفر یی، تٔمِس چھِ کران تعظیٖم، کھڑا چھِ گژھان۔ کیٛاہ چھِ گژھان؟ کھڑا چھِ گژھان، مصافحہ چھِ کران، وغیرہ ذالک۔ سکوٗلن منٛز تہِ چھِ اژان کلاسس منٛز، یہِ ہسا یہِ ماسٹر جی وۄستاد، تِم چھِ سٹینڈ اپ کران۔ اتھ چھنہٕ ممٲنیت کینٛہہ۔ یہِ چھُ لیکھِتھ تہِ کِتابن منٛز، اس کی اجازت، یہِ چھُ اکھ تعظیٖم یِوان ماننہٕ۔ کیٛاہ؟ اکرام۔ ہاں، انسانس گژھِ نہٕ پانس دِلس منٛز آسُن کینٛہہ کہِ ہے، یِم کیٛازِ ؤتھۍ نہٕ، یِم کیٛازِ نہ۔ سُہ ٲسۍ نہٕ پانہٕ پسنٛد کران رسول اللہ صٲب پننہِ خٲطرٕ تہِ کِہیٖنۍ۔ نتہٕ چھُ رِوایتس منٛز تہِ، قوموا الی سیدکم۔ قال مےٚ حضرت سعد بن ابی وقاص رضی اللہ عنہ، حضور فرمو، سردار چھُ، کھڑا گٔژھِو، کیٛاہ گٔژھِو؟ کھڑا گٔژھِو۔ تَتھ ٲس زمانہِ اَکھ یہِ، تٔمِس اوس، سُہ اوس وارٕ وارٕ والُن اَمہِ پٮ۪ٹھٕ، سواری پٮ۪ٹھ۔ تہٕ تِکیٛازِ تِم ٲسۍ زخمی گٔمٕتۍ۔ بیٛاکھ معنی گوٚو کہِ اَہَنٛدِ خٲطرٕ گٔژھِو کھڑا۔ بہرحال، یی نہٕ شرکس منٛز کینٛہہ تہِ۔ یہِ چھُ لیوٗکھمُت، یہِ ہسا یہِ، حضرت مولانا یوسف لدھیانوی رحمۃ اللہ چھُ لیوٗکھمُت آپ کے مسئلوں کا حل۔ تِمن پرٛژھُکھ یِہوٚے کہِ سکوٗلن منٛز چھُ پٮ۪وان کھڑا گژھُن۔ پرنسپل صٲب یی، بوٚڑ کانٛہہ یی، اَہَن، یہِ چھُنا ڈی سی صٲب یی، یِم چھِنا یِم بٔڑۍ یِن، HOD یی، تِم بیٚہنہ سٲری پتھر؟ اہن حظ، مُلٲزِم گژھِ نا کھڑا؟ فطری طور چھُ دَپان اِنسان، بہٕ گژھٕ ہا اَمہِ خٲطرٕ کیٛاہ کھڑا۔ بہرحال فرمووُکھ کہِ ییٚلہِ حضرت ٲسۍ تشریٖف اَنان، رسول اللہ صٲب، صحابہٕ صٲب ٲسۍ کھڑا گژھان۔ اگرچہِ تِم ٲسۍ دَپان، میٛانہِ خٲطرٕ چھِنہٕ کھڑا گژھان، سُہ گوٚو عٲجزی انکسٲری، مگر صحابہٕ صٲب ٲسۍ توتہِ کھڑا گژھان۔ اچھا، حضرتن ہُنٛد اکرام احترام چھُ کرُن۔ بہرحال فرموو، ییٚلہِ پروردگار تجلی ہایہِ، تٔمِس کروا سٹینڈ اپ، تٔمِس کرو سجدٕ۔ کیٛاہ کرس؟ رۄبس چھُ کرُن۔ یہِ یتھ منٛز آو نا، یُتھُے اللہ تعالیٰ پنٕنۍ تجلی ہایہِ، اکھ نوٗرٕچ تجلی، یدعون الی السجود، تِمن یی حُکم یی دِنہٕ، سجدس منٛز گٔژھِو۔ ملٲیِک دِن کرن اعلان، لوٗکو، سجدس منٛز گٔژھِو۔ کیٛاہ؟ یعنی اوٚتام ٲسِو تُہۍ کران اندیکھے سجدٕ، از کٔرِو کیٛاہ؟ وٕچھِتھ۔ مگر فرموو، فلا یستطیعون۔ ہاے، ہاے، ہاے۔ واریاہ لُکھ آسن تِم، تِم ہیٚکن نہٕ سجدس منٛز گٔژھتھٕے۔ تِم کرن کوٗشِش، أسۍ گژھو سجدس منٛز، مگر گژھن نہٕ کینٛہہ۔ وجہ، رٮ۪وایتس منٛز چھُ کہِ یُس تِمن یہِ کمر چھُ، یہِ ہسا گژھِ ترٛامٕکۍ پٲٹھۍ۔ کَمِکۍ پٲٹھۍ؟ تِم ہیٚکن نہٕ وۄنۍ بٮ۪نٛڈ گٔژھِتھ کِہیٖنۍ، تِم ہیٚکن نہٕ جُکِتھ کِہیٖنۍ۔ بس، تِم کرن واریاہ کوٗشِش، زبردست کوٗشِش کرن تِم کہِ أسۍ گٔژھۍ کُنہِ طریٖقہٕ کیٛاہ سجدٕ کرٕنۍ، مگر تِم روزن کھڑا۔ تِہُنٛد یہِ کھڑا روزُن آسہِ تِہنٛدِ خٲطرٕ ذلت تہٕ رسوٲیی ہُنٛد گویا باعث۔ اور یِم باقی آسن، تِم گٔے سجدس منٛز۔ کتھ منٛز گٔے؟ تِم گٔے سجدس منٛز۔ فرموو، خاشعة ابصارهم۔ وۄنۍ ییٚلہِ یِم کھڑہٕے روٗدۍ، وۄنۍ ہیٚکن نہٕ یِم وٕچھِتھ، شرمندگی تہٕ خجالت آسہِ یِمن ییٖژ، یِم تھٲیِن چشمہٕ بۄن کُن۔ ترهقهم ذلة۔ اور چوٗنٛکہِ یی ماننہٕ کہِ یِم چھِ نافرمان، یِمو چھِ نافرمٲنی کٔرمٕژ، اس لیے یِم گژھن ذلیل خوار مٲدانِ محشرس منٛز۔ سوال، یہِ کیٛازِ گوٚو یِمن؟ یِمن کیٛازِ سجدٕ کیٛازِ کوٚرُکھ نہٕ؟ رۄبٕے چھُ فرماوان، وقد كانوا يدعون الى السجود وهم سالمون۔ عدلے کا بدلہ کیٛاہ؟ یِمن ہسا اوس یِوان آلو کرنہٕ، وقد يدعون الى السجود، سجدٕ خٲطرٕ اوس یِوان یِمن آلو کرنہٕ، نٮ۪مازِ ہِنٛدِ خٲطرٕ۔ وهم سالمون، یِم ٲسۍ اصل، یِم ٲسۍ أرۍ تہٕ دٔرۍ۔ ییٚلہِ دُنیاہَس منٛز آز بانٛگٕے گژھان، کیٛاہ ٲس گژھان؟ بانٛگ ٲسۍ پران، حي على الصلاة، یہِ چھُنہ آلو؟ اے لوٗکو، حي على الصلاة، ؤلِو، ؤلِو، آلو چھُو کران، ؤلِو نٮ۪ماز پٔرِو، ؤلِو نٮ۪ماز۔ وهم سالمون، یِم ٲسۍ اصل أرۍ تہٕ دٔرۍ۔ یِم ٲسۍ نہٕ مٔشیٖد منٛز اَژان کِہیٖنۍ۔ یِم ٲسۍ آسان پننِس کارٕبارس سۭتۍ، یِم ٲسۍ آسان پننہِ کامہِ سۭتۍ، یا یِم ٲسۍ آسان ویسے بیکار بِہِتھ، اورٕ ٲسۍ نہٕ اَژان کِہیٖنۍ۔ بہٕ گوٚیوس أکِس گامس منٛز، بہرحال، أکِس گرٕ سٕنٛدِ ٲس مےٚ کٲم، مےٚ ژوٚل بُتھ وُتھ تہٕ ژٕ آس بہٕ مسجد پاکس منٛز۔ تتہِ ییٚلہِ مےٚ کٕہٕنۍ وٕچھ تہٕ بہٕ پرٛاریوس، مےٚ اورٕ یی بانٛگ تہٕ سُہ پرِ نٮ۪ماز، یہِ نَے بانٛگ۔ بہرحال پٔر مےٚ بانٛگ پانے۔ پوٚرُم سۄنتھ۔ وۄنۍ چھُس پرٛاران، 1:30 بجہِ چھِ تہٕ 1:30 تہِ بجے، اورٕ آو نہٕ کٕہٕنۍ۔ 1 بجے 35 منٹ گٔے، اورٕ آو نہٕ کٕہٕنۍ۔ اورٕ ژاو نہٕ کانٛہہ ٹوٹل۔ وۄنۍ پٔر مےٚ کُنی زٔنۍ نٮ۪ماز۔ مےٚ دوٚپ، "سا، بہٕ اوسُس جماعت پران تہٕ آز چھُنہٕ جماعت، اَنُن کُس؟" وۄپَر گامَس منٛز چھُس۔ پَتہٕ ییٚلہِ نٮ۪بَر درٛاس، اورٕ ما ژاو کٕہٕنۍ۔ تِم ٲسۍ أڑۍ آنٛگنَن منٛز بِہِتھ، أڑۍ ٲسۍ نیٚبرٕ کَنۍ بِہِتھ، أڑۍ ٲسۍ وانٛدرَن پٮ۪ٹھ بِہِتھ، أڑۍ ٲسۍ کَتھٕ کَران، أڑۍ ٲسۍ کیٛاہ تام کَران۔ اَکھ نفر تہِ ژاو نہٕ تور کِہیٖنۍ۔ اَکھ حظ اَکھ۔ کٕہٕنۍ نہٕ۔ سپیٖکرَس پٮ۪ٹھ پٔر بانٛگ۔ کَتھ پٮ۪ٹھ؟ یِہوٚے کیٛاہ گوٚو، تِمَن آو آلو کَرنہٕ، تور ژاو نہٕ کٕہٕنۍ۔ بوٗز کٕہٕنۍ نہٕ زانٛہہ، دھیانٕے نہٕ، پَروایے نہٕ۔ یہِ گٔیو اَکھ واقعہ، بیٛاکھ واقعہ اَمہِ کھۄتہٕ عجیٖب۔ بہٕ گوس أکِس جایہِ، تَتہِ ٲس مٔشیٖد کٲم چلان۔ پرٛٲنۍ مسجد ٲس، اَندو اَندو ٲسۍ بَناوان تِم نٔو مٔشیٖد۔ پرٛٲنۍ ٲس وۄنۍ شہیٖد کٔرمٕژ، ٲس نا، سۄ ٲس لۄکٕٹ پَہَن، بَنٲوٕکھ بٔڑ۔ دوٚپُکھ، وۄنۍ کَرو فی الحال یِم لَبو وَبو، مگر أنٛدرٕ کَنۍ چھِ مٔشیٖد ٹھیٖک۔ حمام تہِ، ہُہ تہِ، یہِ تہِ، اَندو اَندو۔ مےٚ حظ کٔر کٲم تہٕ مےٚ پٔر بانٛگ۔ بہٕ اوسُس تَتہِ أکِس دۄن دۄہَن اوسُس بہٕ تٔتۍ أکِس جایہِ، مےٚ پٔر بانٛگ تہٕ اَکھ زٕ نفر آے کیٛاہ تام وغیرہ ہُہ یہِ، اَتہِ چھِ چھان کَران، چھانہٕ کٲم۔ یِم چھِنہ چھان مٔزوٗرۍ۔ وۄنۍ ییٚلہِ برابر 1 مِنَٹ روٗد، بہٕ درٛاس نٮ۪بر، مےٚ دوٚپ، یِم آیی نہٕ۔ بہٕ درٛاس نٮ۪بر، تَتہِ نہٕ کٕہٕنۍ۔ چھان حظ، چھان یِم دٔسِل وغیرہ یِم۔ مےٚ دوٚپ، یِم کوٚت گٔے؟ دوٚپُکھ، تِم گٔے بَتہٕ کھیٚنہِ۔ کوٚت؟ مٔشیٖد چھِ کٲم کَران، یِم گٔے بَتہٕ کھیٚنہِ۔ چلو بہرحال۔ تہٕ بہٕ اوسُس پیٖشنَس اوسُس بہٕ تَتہِ آسان دۄن ترٛٮ۪ن دۄہَن۔ وۄنۍ ییٚلہِ دوٚیِم دۄہ آو تہٕ پٔر مےٚ بانٛگ، بہٕ درٛاس دٔستی۔ سۄنَتھ پوٚرُم وۄنۍ کینٛہہ، مےٚ دوٚپُس، ووٚنُم، مےٚ دوٚپُس، ہے وۄستا، ہے نٮ۪مازے وٲژ، کیٛاہ؟ 5 مِنَٹ روٗد۔ دوٚپُکھ، ہے اَسہِ ہے وار اَڑلیوٚک چھُ۔ وار ٲسۍ نا کَران؟ نہ حظ کِہیٖنۍ، کیٛاہ؟ بَناوان ٲسۍ خۄداے سُنٛد گَرٕ، کیٛاہ ٲسۍ بَناوان؟ یہِ چھُ حال۔ تِمن کیٛاہ، بہرحال نیوٗکھ بنٲیِتھ۔ توے فرمووُکھ، مسجد آسن تِہنٛز شاندار، مگر ہدایت آسہِ نہٕ تتہِ کِہیٖنۍ۔ بہرحال یتھ منٛز فرمووُکھ کہِ وقد كانوا يدعون إلى السجود وهم سالمون۔ امہِ پتہٕ چھِ عجیٖب آیت، فذرني ومن يكذب بهذا الحديث۔ یہِ چھُ محاورٕ کیٛاہ؟ چھوڑ دیجیے مجھے، یعنی کہ مےٚ ترٛاو یَلہٕ کیٛاہ؟ خدایا، استغفر اللہ۔ فذرني، اے محمد صلی اللہ علیہ وسلم، مجھے چھوڑ دیجیے، مےٚ ترٛاو یَلہٕ، بیٚیہِ ترٛاوُکھ یِم مےٚ کُن، بیٚیہِ ترٛاوُکھ یِم، ومن يكذب بهذا الحديث، یُس یَتھ قرآنِ پاکَس جُٹلایہِ۔ کیٛاہ سوال؟ فوراً کیٛازِ چھَنہٕ تیٚلہِ پکڑ؟ نہ فوراً کینٛہہ۔ سنستدرجهم من حيث لا يعلمون۔ فرموو، بہٕ اَنَکھ یِم وارٕ وارٕ، وارٕ وارٕ۔ پتہ تہِ لگٮ۪کھ نہٕ، ییٖتِس کالَس یِم لاگَکھ کَتھ تاونَس دوزخہٕ کِس۔ وأملي لهم۔ ہاں، فی الحال چھُ ڈیٖل یِمَن۔ کیٛاہ چھَکھ؟ إن كيدي متين۔ میٛٲنۍ پکڑ چھِ واریاہ مضبوٗط۔ إن بطش ربك لشديد۔ بہرحال، اَتھ منٛز تہِ آو کہِ تَتہِ ہسا یی کیٛاہ کرنہٕ؟ تجلی یی، مگر اَتھ ہٮ۪کَن نہٕ یِم تِمو منٛز یہِ ہسا یہِ سجدٕ ہٮ۪کَن نہٕ کٔرِتھ کِہیٖنۍ۔ سورہ معارج چھُ 29مہِ سپارِ منٛز۔ اَتھ منٛز چھُ اللہ تبارک تعالیٰ أکِس جایہِ بیان فرماوان اِنسان سٕنٛز حالت۔ فرماوان اِنسان ہسا چھُ، یہِ ہسا چھُ کچا، کیٛاہ چھُ؟ اگر أمِس کینٛہہ تکلیٖف وکلیٖف واتہِ، بے صبر چھُ آسان۔ اور اگر کینٛہہ خٲر وٲر کَرٮ۪س پروردگار عطا، تہٕ توفیٖقہ تہِ آسٮ۪س نہٕ کِہیٖنۍ۔ إلا المصلين، ہاں البتہ نمٲزۍ کٕم؟ نمٲزۍ کٕم نمٲزۍ؟ الذين هم على صلاتهم دائمون، یِم قٲیِم تہٕ دٲیِم چھِ روزان نمازِ پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ قٲیِم تہٕ رکعت چھِکھ نہٕ چھُٹان کِہیٖنۍ۔ یِتھ کٔنۍ تٔمِس بُزرگَس چھُٹے نا اَکھ رکعت پرٛانہِ زمانہٕ، سُہ آو تہٕ اوس وَدان۔ وۄنۍ سَمکھیوس اَکھ بیٛاکھ، دوٚپنَس، "ہَتہٕ حظ، خٲریتھٕے چھا؟ تُہۍ کیٛازِ وَدان؟" دوٚپنَس، "ہے، تعزیت ووتُم۔" کیٛاہ ووتُم؟ دوٚپُن، "گُزریووا کانٛہہ رِشتہٕ دار، گُزریووا، نۄقصان گوٚو؟" دوٚپُن، "نہ، نۄقصان نہ حظ گوٚو نہٕ کینٛہہ۔" "نہ حظ، ژٕ ہے چھُکھ وَنان تعزیت ووتُم، تیٚلہِ کیٛاہ تعزیت ووتُے؟" دوٚپنَس، "رکعت چھُٹییَم۔" کیٛاہ؟ رکعت چھُٹنَس ووٚن تٔمۍ، کیٛاہ ووت مےٚ؟ تعزیت ووتُم۔ کۭژاہ عظمت چھِ ٲسمٕژ تِہنٛدٮ۪ن دِلن منٛز، کۭژاہ اہمیت چھِ ٲسمٕژ تِمن کَمِچ؟ نٮ۪مازِ ہِنٛز۔ یہِ چھُنہ مُلاقات بنٛدس خۄدایس۔ اور حضرت مجدد الف ثانی شیخ احمد سرہندی، تِمن آو نہٕ یی پرٛژھنہٕ کہِ حضرت، اَسہِ ؤنۍ تو، یوٗت گہرٕ تعلق کیٛازِ اوس نٮ۪مازِ سۭتۍ رسول اللہ صلی اللہ علیہ وسلم؟ بلکہ آلو ٲسۍ کران حضرت بلال حبشیَس، "اے بلال حبشی، وۄتھ بانگ پر، سانہِ چشمہ مبارک شہلاو۔" کیٛاہ؟ سانہِ چشمہ مبارک شہلاو۔ تِمو فرمو، اصل وجہ چھُ کہِ معراجس نیوٗ تشریف رسول اللہ صلی اللہ علیہ وسلم معراجس۔ تتہِ کیٛاہ کیٛاہ وٕچھُکھ تہٕ أڑہن فرمو تِمو تہٕ سورُے اوس نہٕ ضروٗری ونُن۔ یِژھن اسہِ ہٮ۪کہٕ ہاو سمجھِتھ، تِہن فرمووُکھ۔ یہِ سانہِ سمجھ سے باہر آسہِ ہے یا ییٚمِچ نہٕ ضروٗرت ٲس کینٛہہ۔ فرمووُکھ کہِ دیٖدار تہِ کوٚرُکھ تَتہِ اللہ تعالیٰ سُنٛد، تِم چھِ دیٖدارٕکۍ قٲیِل۔ پَتہٕ ییٚلہِ واپَس تشریٖف اوٚنُکھ یَتھ سرزمیٖنَس پٮ۪ٹھ، پَتہٕ روٗز تِمَن یہِ، اَمیُک یہِ تمنا تہٕ تلاش کہِ مےٚ گوٚژھ تَمہِ دیٖدارُک عکس میلُن، تَمہِ دیٖدارُک عکس گوٚژھ مےٚ میلُن۔ عکس سارنٕے تران فِکرِ، خانہ کعبُک فوٹو، یہِ گوٚو تَمیُک عکس۔ یا کٲنٛسہِ ہُنٛد فوٹو تہِ اگر آسہِ، یہِ تہِ چھُ عکسٕے۔ آز چھِ موبایلَس منٛز تہِ وٕچھان خانہ کعبہ، مدیٖنہ پاک چھِنہ وٕچھان، باقٕے سٲری چیٖز، اَمیُک عکس۔ سُہ عکس ژھونٛڈ تِمو یَتھ دُنیاہَس منٛز، سُہ میوٗلُکھ نٮ۪مازِ منٛز۔ کَتھ منٛز؟ تَوَے فرمووُکھ، "جعلت قرة عینی فی الصلاة"۔ جعلت قرة عینی۔ عجیٖب رِوایت چھِ۔ مجدد الف ثانی یَس تشریح چھِ کٔرمٕژ، سۄ رَلے برابر 100 فیٖصدی۔ اَمیُک معنی گوٚو، "جعلت قرة عینی"، میٛانٮ۪ن چشمَن مبارکَن یۄس شہجار چھِ، کیٛاہ چھِ؟ ییٚمہِ سۭتۍ مےٚ چشمہٕ شہلان چھِ۔ فی الصلاة، سُہ تھوٚوُکھ نٮ۪مازِ منٛز۔ کَتھ منٛز تھوٚوُکھ؟ تہٕ جعلت قرة عینی فی الصلاة۔ بیٚیہِ چھُ مُلاقات، تَوَے چھِ أکِس رِوایتَس منٛز تہِ، بخاری شریفٕچ رِوایت چھِ، ییٚلہِ بندے مومن نٮ۪ماز لاگان، یناجی ربہ، یناجی، یہِ چھُ سیوٚد کران مناجات، یہِ چھُ سرگوشی کران، یہِ چھُ کتھٕ کران پننِس رۄبس سۭتۍ، یناجی ربہ۔ بیٚیہِ جایہِ فرمووُکھ کہِ قبلس کُن مہ لگٲیِو تھۄکھ کینٛہہ۔ کیٛاہ؟ کیٛازِ؟ قبلس درمیان تہٕ نٮ۪مٲزِس درمیان چھِ رۄب سٕنٛز ذات۔ تَتہِ چھُ سیوٚد لیکھِتھ اللہ۔ یہِ چھِ بُخاری شریٖفٕچ رِوایت فی باب آداب المساجد۔ یِتھَے کٲٹھۍ چھِ بیٛاکھ رِوایت کہِ نماز پَر تِتھ کٲٹھۍ زَن تہِ آسن خۄداے پنٛنیو چشمو وٕچھان۔ رواه البخاری و مسلم۔ اگر سُہ مقام حٲصِل گژھِ نہٕ، فإنه یراک، یقیٖن زَن سُہ چھُے وٕچھان۔ یِتھَے کٲٹھۍ فرمووُکھ کہِ حدیث قدسی، یا ابن آدم، اے بنی آدم، اگر پتہ لگی کس برونٛٹھ کَنہِ چھُکھ کھڑا، اگر پتہ لگی کس برونٛٹھ کَنہِ چھُکھ کھڑا، مرنس تام پھِرکھ نہٕ سلامٕے۔ کوٚتام؟ پنُن وجوٗد تہِ گژھی مٔشِتھ تہٕ گُپن تیٖر کتہِ روزِ یاد؟ یہِ چھُ مُلاقات، کیٛاہ چھُ؟ بندس تہٕ خۄدایس۔ مگر چوٗنٛکہِ اَسہِ ما چھُ سُہ دھیان نہٕ، سُہ توجہ نہٕ، سُہ عظمت نہٕ، نتہٕ چھُ یہِ چھُ یِتھ کٲٹھۍ اِنسانس کلہٕ چھُ، یِتھے کٲٹھۍ سٲنِس دِلس منٛز کلہٕ کُس؟ یہِ چھِ نٮ۪ماز۔ نرِ زنٛگہِ روٚستُے ہیٚکہِ اِنسان ٲسِتھ، مگر کلہٕ روٚستُے چھُنہٕ کِہیٖنۍ۔ توے چھُ گۄڈٕنیُک پرچہٕ مٲدانِ محشرس منٛز۔ اَتھ پٮ۪ٹھ چھُ گۄڈٕنیُک کیٛاہ؟ اور یَتھ یی دوٚیِم قٕسطہٕ تہِ برونٛٹھ کُن، کہِ تَتھ منٛز چھُ یہِ نٮ۪مازِ ہُنٛد تذکرٕ احادیثن منٛز مختصر مختصر۔ تَتھ منٛز تہِ کیٛاہ فرموو رسول اللہ صلی اللہ علیہ وسلمو؟ یِتھے کٲٹھۍ وعید کۭژاہ چھِ اَتھ، کیٛاہ؟ وعید تہِ چھِ اَتھ زبردست، کہِ سزا کۭتیاہ لَگن أمِس در دُنیا، أمِس بے نمٲزِس مرنہٕ وِزِ، مٲدانِ محشرس منٛز تہٕ آخرتس منٛز۔ بہرحال، یَتھ منٛز فرمووُکھ کہِ یِم ہسا چھِ نٮ۪ماز قٲیِم تہٕ دٲیِم۔ تَمہِ پتہٕ کٔرِکھ کینٛہہ صفات بیان کہِ والذین فی اموالہم حق معلوم للسائل والمحروم، یِہنٛدِس مالس منٛز چھُ حق مقرر، منٛگن وول تہنٛدِ خٲطرٕ تہِ، محروم تہِ۔ اکھ گوٚو آو منٛگنہِ کانٛہہ، بیٛاکھ گوٚو یُس غریٖب آسہِ، أمِس گژھن یورے تٔمِس سۭتۍ ہٮ۪تھ۔ والذین یصدقون بیوم الدین، سبحان اللہ، یِم تصدیق کران قیامت کِس دۄہس، کیٛاہ؟ یقین کامل چھُ۔ والذین هم من عذاب ربہم مشفقون، خۄداے سٕنٛدِس عذابس چھِ کھوژان۔ کیٛاہ چھِ؟ یِم چھِ صفات۔ کیٛاہ چھِ؟ والذین هم لفروجہم حافظون، یِم چھِ کران پننِس دامنس رٲچھ، گۄناہو نِش چھِ بچان۔ پتہٕ فرموو، والذین هم لاماناتہم وعہدہم راعون، یِم الفاظ ٲسۍ ہُتٮ۪ن تہِ۔ یِم چھِ پنٕنۍ امانت تہٕ پنُن وعدٕ نِباوان۔ کیٛاہ چھِ؟ والذین هم بشہاداتہم قائمون، گوٲہی پٮ۪ٹھ چھِ روزان قٲیِم تہٕ دٲیِم۔ گوٲہی پٮ۪ٹھ کیٛاہ روزن؟ یۄس تہِ گوٲہی آسہِ کُنہِ تہِ اعتبارٕ، یِم چھِنہٕ تَتھ منٛز بِلا کم و کاس تِم صحیح کٲنٛسہِ ہٕنٛز رعایت چھِنہٕ کران کِہیٖنۍ، چاہے مےٚ مٲلِس خلاف گٔژھتن یا دوستس خلاف، صاف صاف حق چھُنہٕ کھٔٹِتھ تھاوان کِہیٖنۍ۔ سپدے نا یِم اوٚتانٮ۪تھ؟ لاسٹس فرمووُکھ بیٚیہِ، والذین هم علی صلاتہم یحافظون، یِم چھِ نٮ۪مازِ رٲچھ کران۔ کیٛاہ کران؟ یعنی ییٖتۍ صفات کٔرِکھ بیان، گۄڈٕنٮ۪تھ کوٚرُکھ شروٗع تہِ نٮ۪مازِ سۭتی، لاسٹس کیٛاہ کوٚرُکھ؟ کہِ یہِ چھُنہ اصل، یہِ چھُ بندس تہٕ خۄدایس مُلاقات۔ کیٛاہ چھُ؟ زکوٰۃ چھَنہٕ بندس تہٕ خۄدایس مُلاقات کینٛہہ، روزدٲری چھَنہٕ بندس تہٕ خۄدایس مُلاقات کینٛہہ۔ توے چھُ حضرت شاہ ولی اللہ صٲب محدث دہلوی فرماوان، یتھ کائناتس منٛز یُس بٔڑ علامت چھِ، بجہِ نِشٲنی شعائر اللہ، تِم چھِ ژور۔ کٔژ؟ ژور۔ ویسے چھِ لۄکٕٹۍ لۄکٕٹۍ شعائر خبر کۭتیاہ۔ قرآن پاکن فرموو، ان الصفا والمروۃ من شعائر اللہ۔ امیُک معنی گوٚو صفا مروہ تہِ چھُ خۄداے سٕنٛدیو نِشٲنیو منٛز نِشٲنی، بالکل۔ توے چھِ تتھ پٮ۪وان دَو دَو کرٕنۍ، صفا پٮ۪ٹھ کرُن شروٗع کوٚتام؟ مروہس تام۔ حضرت فرموو، یِم گٔے لۄکٕٹۍ، یِم چیٖز چھِ لۄکٕٹۍ لۄکٕٹۍ، بٔڑۍ چھِ ژورے۔ عرض کوٚرُکھ، کیٛاہ حظ، کیٛاہ حظ؟ فرمووُکھ، کعبۃ اللہ۔ کیٛاہ؟ یہِ ہسا چھِ اکھ یادگار کائناتس منٛز۔ دوٚیِم یادگار چھِ حضرت رسول اللہ صلی اللہ علیہ وسلم کائناتس منٛز۔ سیوٚدُے کتھا، تِمن وٕچھِتھ اوس خۄدا پٮ۪وان یاد، پیٚیہِ ہے نا۔ ترٛیٚیِم فرموو کلام اللہ۔ کیٛاہ؟ یُس انسان غور کرِ اتھ کلام اللہس پٮ۪ٹھ نا، حٲران گژھِ۔ کیٛاہ گژھِ؟ چنانچہ دُنیا وٲلۍ چھِ حٲران گژھان وٕنکیٚس، بالخصوص ساینس دان۔ کیٛاہ؟ نٔے نٔے چیٖز چھِ برونٛٹھ کُن یِوان، نٔے نٔے چیٖز، قرآن پاکٕکۍ عجائبات چھِ یِوان برونٛٹھ کُن۔ کٔژ گٔے؟ ترٛےٚ۔ ژوٗرِم فرمووُکھ نٮ۪ماز۔ کیٛاہ فرمووُکھ؟ یہِ ہسا شعائر اللہ، خۄداے سٕنٛدۍ یادگار۔ سوال، روزٕ چھُنہ؟ فرمووُکھ، روزٕ چھِ روزان یہوٗدی تہِ تھاوان۔ ییٚکیٛاہ ٲسۍ أسۍ روزدر ٲسۍ نا یہِ دٔہمہِ، 10 محرم الحرام۔ مگر اَسہِ فرمووُکھ، یا تھٲیزِ 10س سۭتۍ 11، نتہٕ تھٲیزِ 10س سۭتۍ 9، تاکہِ یہوٗدن سۭتۍ گژھِ نہٕ مشابہت کینٛہہ۔ توے فرمووُکھ، اَکے دۄہ تھٲیزیو نہٕ کِہیٖنۍ۔ سوال چھُ کہِ تِمن، تِم تہِ ٲسۍ روزدر، أسۍ تہِ چھِ روزدر۔ معلوم سپدے، یہِ چھُنہٕ شعائر اللہ کینٛہہ۔ کیٛاہ چھُنہٕ؟ یعنی ییٚمہِ سۭتۍ فِکرِ ترِ کہِ یہِ اِنسان چھُ موحد، یہِ چھُ ایٖمان وول۔ کیٛاہ چھُ؟ یِتھَے کٲٹھۍ چھُ زکوٰۃ خرٕچ کَرُن۔ پرٛٮ۪تھ کانٛہہ مذہب وول چھُ پننہِ پننہِ اعتبار خرٕچ کران، سانہِ کھۄتہٕ زیادٕ اَسہِ چھُنہ کران۔ اَمیُک معنی گوٚو، یہِ وٕچھِتھ ہیٚکہِ نہٕ کانٛہہ اِنسان فٲصلہٕ کٔرِتھ، یہِ چھُ ایٖمان وول۔ اگر کانٛہہ اِنسان کُنہِ تِژھِ جایہِ آسہِ، کانٛہہ حُلی وُلی تہِ آسہِ نہٕ پتہ کینٛہہ کہِ یہِ کیُتھ کیٛاہ چھُ۔ یِتھ کٲٹھۍ عام طور چھِ آز چھِ آسان سٲری ہی، پتہٕ دوٚپُس، "وَن سا، یہِ چھا مُسلمان کِنہٕ کُس چھُ؟ ژےٚ کیٛاہ چھُے باسان؟" دَپہِ ہے، وٕچھ، ییٚلہِ عملہ کَرِ کانٛہہ، دَپہِ، یہِ چھُ روزدَر۔ ہُپٲرۍ اوس یہوٗد، تٔمۍ دوٚپ، "بہٕ تہِ چھُس روزدَرٕے۔" گوٚو، روزدٲری بَنے نہٕ علامت ایٖمانٕچ کِہیٖنۍ۔ نہ، یہِ چھُ خرچاوُن، ہِندوٗ یہِ تہِ چھُ خرچاوُن۔ کیٛاہ چھُ خرچاوُن؟ کُنے سۭتۍ ہیٚکہِ نہٕ یہِ پہچان گٔژھِتھ کِہیٖنۍ۔ وۄنۍ ییٚلہِ نٮ۪ماز لٲجِکھ، کیٛاہ؟ أمۍ کٔر نٮ۪ماز، اللہ اکبر، کوٚرُن رکوع تہٕ سجوٗد۔ وَننہٕ ورٲے وَنہِ پرٛٮ۪تھ کانٛہہ، یہِ چھُ مُسلمان۔ کیٛاہ چھُ؟ اس لیے فرمووُکھ، شعائر اللہ منٛز چھِ کۄس؟ نٮ۪ماز۔ تہٕ یَتھ منٛز کوٚرُکھ شروٗع تہِ نٮ۪مازِ سۭتۍ تہٕ ختم تہِ نٮ۪مازِ سۭتۍ۔ یِتھَے کٲٹھۍ چھُ اللہ تعالیٰ سورہ مدثرس منٛز فرمان، کَتھ منٛز؟ فرمان، "كل نفس بما كسبت رهينة إلا أصحاب اليمين في جنات يتساءلون۔" پرٛٮ۪تھ کانٛہہ اِنسان یی وَلنہٕ پنٛنٮ۪ن گۄنہَن، کیٛاہ یی؟ یِم تٔمۍ کامہِ کَرِ، رهينة، وَلنہٕ یی پَنٕنۍ۔ یِتھ کٲٹھۍ سُہ پٲٹھۍ کیوٚم چھُ آسان، پَتہٕ چھُ وَلنہٕ یِوان تٔتھۍ منٛز۔ إلا أصحاب اليمين، صرف نہٕ دانہِ والے۔ کیٛاہ؟ دانہِ والے گوٚو یِمَن نامۂ اعمال یی کَتھ دِنہٕ؟ في جنات، تِم آسن جنتس منٛز عٲش کران۔ البتہ يتساءلون عن المجرمين، تِم آسن أکِس بیٚیِس پرٛژھان، "ہو، فلٲنۍ چھُنہٕ ییٚتہِ کِہیٖنۍ، فلٲنۍ چھُنہٕ ییٚتہِ۔" تِمن چھِ پتہ تٔمِس کیٛاہ دٔلیٖل آسہِ۔ ہُمۍ دوٚپ، "تا، سُہ اوس مُجرِم، کیٛاہ اوس؟ سُہ ہسا کم کتہِ اوس، دوٗلۍ کھا اوس آسان، بے نمٲزۍ وغیرہ سُہ۔ رُشوت اوس رٹان، ژوٗر اوس کران۔" تہٕ یکدم دَپن، "ہے، توتہِ وٕچھوکھ چھِ کتہِ کیٛاہ؟" یکدم آیہِ پروردگار منظر۔ جنتہٕ منٛز وٕچھن یِم جہنمس کُن، کیٛاہ وٕچھن؟ اَتہِ پرٛزناوِ یِمن۔ پتہٕ دِنکھ کرٛٮ۪کھ، دَپنکھ، "ہو، تاوَن پیوٚوُ، ما سلككم في سقر؟" تۄہہِ کیٛاہ گُزریووُ؟ تُہۍ چھِو دوزخس منٛز دَزان، کیٛاہ گوٚوُ تۄہہِ؟ قالوا لم نك من المصلين۔ تِم دِن جواب، تۄہہِ حظ چھو پَتہٕے، أسۍ ٲسۍ بے نمٲزۍ، أسۍ ٲسۍ نماز ٲسۍ نہٕ أسۍ پَران کینٛہہ۔ یہِ چھُ قرآن پاکس منٛز۔ سیوٚدُے کَتھا، تِم کَرن صاف زِ أسۍ ٲسۍ یِتھ کٔنۍ، أسۍ ٲسۍ بے نمٲزۍ۔ کیٛاہ ٲسۍ؟ بے نمٲزۍ۔ اَتھ منٛز یی سُہ تہِ یُس نہٕ نماز ماننٕے اوس۔ اَتھ منٛز اوس یُس سُہ دَپان نماز چھِ فرض، مگر پَرو نہٕ کِہیٖنۍ۔ یہِ نا سُے۔ ولم نك نطعم المسكين۔ خۄدایَن اوس مال تہِ دیُتمُت، مگر سُہ بوٚر صرف یٔڑٕے یوت۔ کیٛاہ بوٚر؟ بس عٲش کٔرِ، کٲنٛسہِ غریٖبَس بَتہٕ میوٚنٛڈا، چایہِ داما نہٕ بِلکُل کِہیٖنۍ۔ حضرت عبداللہ ابن عمر ٲسۍ بِہِتھ رضی اللہ تعالیٰ عنہ، تِہُنٛد صاحبزادٕ آو۔ تٔمِس ٲس تہہ بنٛدَس تھوڑا نا ژھیوٚنمُت أڑ رژھا۔ دوٚپنَس، "یا أبتاہ تخرق إزاري۔" فرموس، "ابا جان، مےٚ چھُ تہہ بنٛد ژھیوٚنمُت، تہہ بنٛد چھُ یعنی نوٚو اَن۔" تِمو ترٛٲو نظر یِتھ کٲٹھۍ، تِمو دوٚپ، "نہ، وُنہِ نیرٮ۪س۔" کیٛاہ؟ وُنہِ نیرٮ۪س۔ تِمو فرموس، "یا بني اقطعه، وَن کُس چھُ؟" گوٚبرا، اَتھ کر کٲم، اَتھ کر ہیٚرِم بۄن تہٕ بٔنِم کٔرٕس ہیوٚر۔ بیٚیہِ اَن دُکٲڑ اَتھ تَلہٕ ژھٕنہِ دامن اَتھ، ژَٹُس رَس کھنٛڈ، ہیوٚر بۄن کٔرٕس۔ إياك أن تكون من الذين ما رزقهم الله يجعلون ما في بطونهم وراء ظهورهم۔ فرموس، ہٮ۪س تہٕ ہوش کٔرۍ زِ، یُتھ نہٕ تِمن لُکن ہیوٗ گژھکھ، یِمن خۄدایَن واریاہ دیُتمُت اوس۔ کیٛاہ؟ سوٗزمُت اوسُکھ کھوٚتُر مال و دولت، سُہ لوٚگ دۄن چیٖزن، اکھ بوٚرُکھ یٔڈ منٛز، بیٚیہِ تھووُکھ پھیٚکٮ۪ن پٮ۪ٹھ۔ تہِ کیٛاہ معنی گوٚو؟ شانن پٮ۪ٹھ بوٚرُکھ حظ، یعنی یٔڈ تہٕ تھٔڑ، یعنی اکھ کھیوکھ گُتُل۔ کیٛاہ؟ خوٗب ٲسۍ گِنٛدان، خوٗب کھٮ۪وان، دۄہس راتس ناشتے، کیٛاہ کیٛاہ وغیرہ، وازوان، یِم سٲری، اَتھ لٔج رقم خبر کۭژاہ، بیٚیہِ تھووُکھ تھٔڑ، یعنی بیٚیہِ أنِکھ پَلو۔ کیٛاہ؟ ڈھیر کٔرِکھ پَلوَن ہٕنٛدۍ۔ کیٛاہ کٔرِکھ؟ یَتھ گَرَس منٛز گژھو تہٕ پَلوَن چھِ ڈھیر اَنان چھِ، یۄس عیٖداہ آیہِ تہٕ نٔے نٔے پَلو چھِ اَنان عیٖدَن پٮ۪ٹھ۔ فرمووُکھ، رۄپیہِ آسہٕ تِمَن گۄڈٕ سوزمٕتۍ خۄدایَن، تِم لٔگۍ یِمَن دۄن کامٮ۪ن، تِم لٔگۍ یِمَن، یہِ فرموو حظ۔ اس لیے وَنن یِم، "ولم نك نطعم المسكين"، أسۍ ٲسۍ نہٕ مِسکیٖنَس بَتہٕ میوٚنٛڈ دِوان کِہیٖنۍ۔ "وكنا نخوض مع الخائضين"۔ بیٚیہِ ٲس بیٛاکھ پریشٲنی، أسۍ ٲسۍ زیادٕ پَہَن بحث کران۔ کیٛاہ ٲسۍ کران؟ اَتھ چھِ زٕ معنی۔ اَکھ معنی گوٚو، أسۍ ٲسۍ صاحب صٲبَن ستاوان، اِسلامَس خلاف ٲسۍ تِمَن اعتراض، أتھۍ سۭتۍ ٲسۍ آسان یِمَن بحث۔ بیٛاکھ گوٚو، أسۍ ٲسۍ پانہٕ ؤنۍ بحث مُباحث کران۔ یہِ اوس ہُمۍ سٕنٛز مخالفت کران، ہُہ اوس ییٚمۍ سٕنٛز مخالفت کران۔ امام غزالی رحمۃ اللہ چھُ لیوٚکھمُت، اگر عوام لاگہِ بڑٮ۪ن مسلن پٮ۪ٹھ پانہٕ ؤنۍ ڈِسکس کرُن، کیٛاہ گوٚو؟ لاگہِ نا فتوا وغیرہ دیُن۔ فرمووُکھ، نفع بجاے واتٮ۪کھ نۄقصان۔ کیٛاہ واتٮ۪کھ؟ زبردست نۄقصان۔ کیٛازِ؟ علم ما آسٮ۪کھ تیوٗت کِہیٖنۍ۔ اس لیے فرمووُکھ أسۍ، بیٛاکھ معنی گوٚو، أسۍ ٲسۍ زیادٕ پَہَن کھیل کوٗدَس منٛز آسان۔ کَتھ منٛز؟ کھیل کوٗد۔ ہاکی، فُٹ بال، والی بال، ٹورنامنٹ ٲسۍ یِوان گِنٛدنہٕ۔ کیٛاہ ٲسۍ آسان؟ أتھۍ سۭتۍ ٲسۍ آسان۔ اَکہِ دۄہ اوسُس بہٕ أکِس جایہِ، پَتہٕ کھٔتۍ أسۍ ژیٖرۍ تورٕ۔ بہٕ تہِ رُکے پُلیٖسَن، دوٚپُکھ، "نہ حظ، یَپٲرۍ چھُ وَتھ بنٛد۔" اَسہِ دوٚپ، اَتہِ کیٛاہ؟ دوٚپُکھ، اَتہِ چھُ میچ چلان۔ کیٛاہ چھُ چلان؟ میچ چھُ اَتہِ چلان۔ تہٕ درٛاے أسۍ بیٚیِس وَتہِ کِنۍ۔ تِکیٛازِ آز چھِ راتَس تہِ گِنٛدان، چھِنہ راتَس گِنٛدان تِم، آسان لاجمٕژ بجلی وجلی۔ اَڑیو ووٚن 20,000 لُکھ ٲسۍ تماشہٕ وٕچھان۔ کٔژ؟ اندازہ لوٚگ، اَڑیو ووٚن 30۔ کٔژ؟ چلو، أسۍ وَنو وۄنۍ 30 چھِنہٕ کِہیٖنۍ، 20 چھِنہٕ کِہیٖنۍ، 10 تہٕ 15 آسن نہ۔ 15,000۔ نہ پوٚرُکھ شام، نہ پوٚرُکھ خۄفتن۔ اَدٕ تِم گٔے، تِم ٲسۍ گٔمٕتۍ نٮ۪ماز پرنہِ۔ بیٚیہِ اوسُکھ جام کوٚرمُت۔ کیٛاہ اوسُکھ کوٚرمُت؟ اجتمٲعی نافرمٲنی ییٚلہِ گژھِ کیٛاہ؟ ییٖتۍ لُکھ ٲسۍ مشغوٗل ٲسۍ أتھۍ سۭتۍ۔ چوکہٕ کُس ترٛایہِ، چھکہٕ کُس ترٛایہِ، وِکٮ۪ٹ کُس نِیہِ، سٲری۔ دوستو، یِہوٚے کیٛاہ گوٚو فویل للمصلین الذین هم عن صلاتهم ساہون۔ ییٖژ اجتمٲعی، مطلب، یِمن نہٕ ہوشی نہٕ، مطلب، ییٚتہِ نٮ۪ماز چھِ، نٮ۪ماز پرہاو۔ اَدٕ تَتہِ کھیل میدان، تَتہِ کیٛاہ پرِ ہا نٮ۪ماز؟ اس لیے وَنان یِم کہِ أسۍ ٲسۍ زیادٕ پَہَن آسان کھیل کوٗدَس منٛز۔ کَتھ منٛز؟ کھیل کوٗدَس منٛز۔ بلکہِ اَکہِ دۄہ ٲسۍ روزدَر حظ، ماہِ رمضان اوس، یہِ چھُ مےٚ پانہٕ تہِ وٕچھمُت حظ۔ تاپھ کوٚرُن زبردست، کرکٹ میچ ٲسۍ گِنٛدان۔ کیٛاہ ٲسۍ؟ یِم دُہٕلۍ کھاہ ٲسۍ، بہرحال تِم ٲسۍ دُہٕلۍ کھاہ ٲسۍ تہِ برونٛٹھٕے آلریڈی۔ تِم ٲسۍ ترٛیش ویش چٮ۪وان، ہُم ٲسۍ نہٕ ترٛیش چٮ۪وان کِہیٖنۍ۔ ییٚلہِ ترٛیش لٔجِکھ، تٔتھی مٲدانَس منٛز، فیٖلڈَس منٛزٕے اوٚنُکھ ترٛیشہِ بالٹیٖن تہٕ لٲگٕچ چیٚنۍ۔ کٕمو؟ روزدَرو پھُٹرو تَمے ساتہٕ روزٕ۔ کَمہِ موٗجوٗب؟ میچہِ موٗجوٗب۔ اس لیے ووٚنُکھ، أسۍ ٲسۍ زیادٕ پَہَن گِنٛدنَس سۭتی آسان۔ وَکُنَّا نَخُوضُ مَعَ الْخَائِضِینَ وَکُنَّا نُکَذِّبُ بِیَوْمِ الدِّینِ۔ بیٚیہِ اوس نہٕ یقیٖن روٗدمُت اَسہِ یوٚت آخرتُک۔ یِتھ کٔنۍ ٲخٕر زمانَس منٛز یقیٖن روزِ نہٕ کِہیٖنۍ۔ یَتھ منٛز یِن تِم تہِ، یِم بالکلٕے ٲخرتَس اِنکار ٲسۍ کَران۔ حَتَّىٰ أَتَانَا الْیَقِینُ۔ ییٖتِس کالَس موت آو، ییٖتِس کالَس موتَس تام روٗدۍ أسۍ أتھۍ منٛز۔ رۄب فرمان، فَمَا تَنفَعُهُمْ شَفَاعَةُ الشَّافِعِینَ۔ کُس یی یِمن وۄنۍ، یُس یِمن سُفٲرِش کرِ؟ فَمَا لَهُمْ عَنِ التَّذْكِرَةِ مُعْرِضِینَ۔ مگر ییٚلہِ یِمن نصیحت چھِ یِوان کرنہٕ، یِم چھِ تَمہِ ساتہٕ بُتھ پھِران۔ کیٛاہ پھِران؟ کَأَنَّهُمْ حُمُرٌ مُسْتَنفِرَةٌ۔ گویا زن چھِ یِم جنگلٕکۍ کھر۔ کیٛاہ چھِ؟ فَرَّتْ مِنْ قَسْوَرَةٍ۔ سُہ وٕچھِتھ چھِ ژلان، سُہ وٕچھِتھ چھِ۔ فرمووُکھ کہِ اتھ منٛز تہِ آو یی کہِ یِم کرن پننہِ جایہِ اقرار، أسۍ ٲسۍ نہٕ نٮ۪ماز پران کِہیٖنۍ۔ یِتھے کٲٹھۍ چھُ اَمہِ سپارِ منٛز ٲخرس منٛز اللہ تعالیٰ فرمان، فَوَيْلٌ لِلْمُصَلِّينَ الَّذِينَ هُمْ عَنْ صَلَاتِهِمْ سَاهُونَ۔ فرمووُکھ، تبٲہی تہٕ وٲل تہٕ خرٲبی ٲسِن تِمن نٮ۪مازٮ۪ن، یِم پننہِ نٮ۪مازِ نِش بے خبر چھِ۔ کیٛاہ سوال، بے خبر کیٛاہ گوٚو؟ فرمووُکھ، یہِ ٲس مناجات، یہِ چھَکھ نہٕ پتہ کینٛہہ اَسہِ کَس سۭتۍ اوس یہِ کلام کرُن، مناجات کَس سۭتۍ اوس کرُن، اور مقصوٗد کیٛاہ اوس اَمیُک، کوتاہ اہتمام اوس کران اَمہِ نٮ۪مازِ ہُنٛد، یہِ نٮ۪ماز کیٛاہ ٲس، بلکہِ کیٛاہ کوٚرُکھ؟ غٲفِل گٔے تَمہِ نِش، یا تہٕ پٔرکھٕے نہٕ، کُنہِ ساتہٕ پٔرٕکھ، کُنہِ ساتہٕ پٔرٕکھ نہٕ کِہیٖنۍ، کُنہِ ساتہٕ پٔرٕکھ وقتَس پٮ۪ٹھ، کُنہِ ساتہٕ پٔرٕکھ، کٔرٕکھ قضا، روٗدۍ اَتھ مُقابلہٕ دُنہِکٮ۪ن دَنٛدَن منٛز مشغوٗل، جان بوٗجھ کر کوٚرُکھ وقت تنگ، پتہٕ ٲسۍ جلدی جلدی کوٚرُکھ نوٚے نوٚے، پَجَکھ زٕ ژور رکعت جلدی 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 جلدی، مگر یہِ روٗدُکھ نہٕ دھیان کینٛہہ، أسۍ کَس برونٛٹھ کَنہِ چھِ کھڑا، کیٛاہ؟ أسۍ کَس برونٛٹھ کَنہِ چھِ مناجات کران؟ احکم الحاکمین کَمہِ شانُک چھُ، ییٚمِس برونٛٹھ کَنہِ اَسہِ حٲضری پٮ۪وان چھِ دِنۍ۔ یَتھ چھِ لیکھان علامہ عثمانی صٲب کہ اللہ تعالیٰ ہماری اٹھک بیٹھک کو نہیں دیکھتا ہے۔ کیٛاہ؟ سُہ چھُنہٕ سٲنۍ صرف اُٹھک بیٹھک وٕچھان، سُہ چھُنہٕ، سون دِل تہِ چھُنہٕ أتھۍ سۭتۍ کہِ توجہ کُکُن چھُس، دھیان چھُسا کِنہٕ نہ۔ تَوَے چھِ رِوایتَس منٛز کہِ ییٚلہِ اِنسان نٮ۪ماز لاگان چھُ، أمِس چھِ رحمت گژھان نٲزِل۔ کیٛاہ چھَس گژھان؟ خۄداے سٕنٛدِ طرفہٕ، ابو داوٗدٕچ رِوایت۔ اگر یہِ نٮ۪مازِ منٛز روٗد، دھیان تھوٚوُن پروردگارَس کُن، گوٚو ٹھیٖک۔ اگر نہٕ دھیان ڈوٚل أمِس، پروردگار چھُ رحمتٕے تھوٚد تُلان۔ کیٛاہ چھُ تُلان؟ یہِ چھِ رِوایتَس منٛز۔ کوتاہ نۄقصان گوٚوس؟ تَوَے فرمووُکھ، یِم نٮ۪ماز ترٛایَن، تِمَن چھِ تبٲہی تہٕ بربٲدی۔ یِم نٮ۪مازِ ہِنٛدۍ پابنٛد آسَن، حتیٰ کہِ جماعتٕکۍ پابنٛد تہِ آسَن تِم، مگر تِم آسَن نہٕ خشوع خضوع آسہِ نہٕ کینٛہہ، توجہ آسہِ نہٕ کینٛہہ، دھیان آسہِ نہٕ کینٛہہ، تِمَن تہِ گژھِ نۄقصان۔ کَمیُک؟ تِہِنٛز نٮ۪ماز گژھِ بے وزن۔ کیٛاہ گژھِ؟ نٮ۪مازِ یُس وزن چھُ پَنُن، سُہ وزن یی نہٕ تِمَن کِہیٖنۍ۔ یۄس خاص رحمت نٲزِل گژھان چھِ نٮ۪مازِ پٮ۪ٹھ، سۄ رحمت گژھِ واپس۔ وجہ کیٛاہ؟ توجہات روزن نہٕ کِہیٖنۍ۔ مےٚ کریو اَکہِ خاتوٗنہِ فون، دوٚپُن، مُفتی صٲب، بہٕ حظ چھَس نٮ۪مازِ ہٕنٛز پابنٛد، الحمدللہ۔ مےٚ دوٚپُس، مُبارک ٲسِنَے۔ دوٚپُن، مگر مےٚ چھُنہ شُرٮ۪ن ہٕنٛدۍ خیال یِوان نٮ۪مازِ منٛز۔ مےٚ چھِ شُرٮ۪ن ہٕنٛدۍ خیال، یِم چھِ سوزٕنۍ سکوٗل۔ ییٚمِس أکِس چھُ پَلوَن پرٛٮ۪س کَرُن، ییٚمِس چھُ بوٗٹَس پٲلِش کَرٕنۍ، ییٚمِس چھُم دیُن ٹھوٗل بَنٲیِتھ، ییٚمِس چھُم کَلہٕ چھَلُن، ییٚمِس چھُم زٕ ژور شُرۍ، ٲے نا خیالات۔ سیوٚدُے کَتھا۔ دوٚپُن، بہٕ چھُس آسان نٮ۪مازِ منٛز یِمَے کامہِ کَران، مثلاً بوٗٹَس پٲلِش کَران۔ ییٚلہِ خۄدایَس برونٛٹھ کَنہِ آسہِ بوٗٹَس پٲلِش کَران کانٛہہ اِنسان، تٔمِس وَسیا رحمت کِنہٕ تٔمِس وَسہِ چپاتھ؟ اصوٗلی اعتبار گژھِ چپاتھ، سُہ چھُنہ بے ادبی۔ نہ، اَسہِ برونٛٹھ کَنہِ اگر کانٛہہ یی بٔڑِس مٲنِس برونٛٹھ کَنہِ بَس، سُہ آسہِ اَسہِ سۭتۍ کَتھ تہِ کَران، اَپٲرۍ کِنۍ لاگہِ سُہ پَتہٕ کیٛاہ کَرُن؟ بوٗٹھ آسہِ اوٚنمُت سۭتۍ، یہِ کوٚڑُن ٹھیلہٕ منٛز، ٲس پٲلِش کَران۔ تٔمِس ژھٕنہِ نہ کٔڑِتھ تَتہِ؟ دوٚپُس، ہے، یہِ بے ادب چھُ، یہِ ٲس آمٕژ سَمکھٕنۍ أمِس افسرَس تہٕ حٲکمَس، أمۍ چھُ بوٗٹھ اوٚنمُت سۭتۍ کَتھ؟ لِفافَس منٛز، أمۍ لٔج یہِ دِنۍ یَتھ پٲلِش کَرٕنۍ، پَتہٕ کٔرۍزٮ۪ن پٲلِش اَتھ۔ یا یِتھَے کٲٹھۍ اَکھ شخص آو بادشاہ سَمکھٕنۍ گاوٕ نِنۍ سۭتۍ، گاوٕ نِنۍ۔ بادشاہَس برونٛٹھ کَنہِ چھُ یِتسٕے کالَس کوٚڑُن کَستَل ژوٚڑ، بَس چھُ گاو تہِ چاوان، بَس چھُ أمِس بادشاہَس چھِ کَران، کَتھا کَتھا چھِ کَران۔ أمِس وَسیا رحمت کِنہٕ چپاتھ؟ أمِس ژھٕنہِ نہٕ کٔڑِتھ؟ گوٚو یِتھ کٲٹھۍ پروردگار سون ظٲہِر وٕچھان، تِتھ کٲٹھۍ سون باطن تہِ وٕچھان۔ ییٚلہِ یہِ گاو آسہِ چاوان خۄدایَس برونٛٹھ کَنہِ، سیوٚدُے کَتھا، یہِ کُس مُلاقات کوٚر أمۍ؟ اس لیے فرمووُکھ، ییٚلہِ نٮ۪ماز لاگٮ۪کھ، کیٛاہ؟ یقیٖن زٲنۍ زِ کہِ بہٕ چھُس رۄبَس برونٛٹھ کَنہِ، رحمت گٔے نٲزِل مےٚ پٮ۪ٹھ، اور یہِ چھُ مُلاقات بنٛدَس تہٕ خۄدایَس، اَدٕ کٔرۍ زِ اللہ اکبر۔ اور اَتھ کوٚر کٲشُر ترجمہٕ حضرت شیخ العالم رحمتہ اللہ، سُے مےٚ نِشے بہٕ تَس نِشے، سُے مےٚ نِشے، مےٚ تَس نِشے قرار آو، مےٚ تَس نِشے نا گٔے ژونٛٹھ مےٚ پردِشے، پننہِ دِشے مےٚ یار آو۔ اللہ اکبر۔ بس دھیان سان۔ یُتھُے دھیان ڈلی، ہے ووت خبر کوٚت، تَمہِ ساتہٕ کٔرِو تصوُر، یہِ چھُ علاج، یہِ چھُ دھیان کِتھ کٲٹھۍ یی نٮ۪مازِ منٛز۔ تَمہِ ساتہٕ کٔرِو تصوُر، رۄب چھُم آلو کران، کیٛاہ؟ اے میانہِ بندا، ہتا ژٕ مُلاقاتس آیوکھ، کیٛاہ آیوکھ؟ بے ژےٚ وٕچھان چھُس، بے ژےٚ کُن وٕچھان، افسوس، بہٕ وٕچھان ژےٚ کُن، ژٕ گوٚکھ گُپنن سۭتۍ، بہٕ وٕچھان ژےٚ کُن، ژٕ گوٚکھ تیرٮ۪ن سۭتۍ، بہٕ وٕچھان ژےٚ کُن، ژٕ گوٚکھ فیکٹری پٮ۪ٹھ، بہٕ وٕچھان ژےٚ کُن، ژٕ گوٚکھ کولڈ سٹورس منٛز مال کڑنہِ، بہٕ وٕچھان ژےٚ کُن، ژٕ گوٚکھ دُکانس پٮ۪ٹھ سودا کٕننہِ۔ یہِ واپس، مہ کر نۄقصان پانس، یہِ واپس، مہ کر نۄقصان پانس۔ بس آو واپس۔ اگر واپس آو، رۄبس چھنا پتہ، رحمت چھِ برقرار۔ اگر واپس آو نہٕ یہِ کِہیٖنۍ، دوستو، پروردگار فرمان، ٹھیٖک چھُ، ٲسِن أتی، أسۍ تُلو رحمتٕے تھوٚد۔ کیٛاہ تُلو؟ تُہۍ چھِکھ رحمت تھوٚد۔ اس لیے فرموکھ یتھ وعیٖدس منٛز کُس یی؟ فویل للمصلین، فرموکھ درجہِ درجہِ یِن سٲری۔ کیٛاہ ییٚتہِ آو الذین هم عن صلاتہم ساہون، ساہونس کوٚرُکھ ترجمہٕ بے خبر۔ کیٛاہ؟ بے خبرس چھِ یِم سٲری معنی۔ اکھ گوٚو پرنُے چھُنہٕ، نہ چھَس پتہٕے فجر کٔژِ بجہِ تہٕ بانگ کٔژِ بجہِ، سُہ 9 بجہِ وۄتھان نیٚنٛدرِ۔ یہِ تہِ گوٚو ساہوٗنٕے۔ بیٛاکھ گوٚو منٛزٕ پران، منٛزٕ پران نہٕ کِہیٖنۍ۔ یہِ تہِ گٔے بے خبری۔ بیٛاکھ گوٚو یی کہِ نٮ۪ماز چھُ پران، مگر یہِ چھَس نہٕ پتہ کِہیٖنۍ کہِ ترٛےٚ رکٲژ پَرِ ما کِنہٕ ژور۔ اِمامَن پوٚرا والتین والزیتون کِنہٕ أمۍ پوٚر الم ترا؟ فرمووُکھ، یہِ تہِ چھُ اکھ درجہِ بدرجہِ یِم سٲری کَتھ منٛز؟ ساہوٗنَس منٛز۔ ساہوٗنَس منٛز یِم درجہِ بدرجہِ۔ بلکہِ عارفیٖن چھِ فرماوان کہِ نٮ۪مازِ ہُنٛد مقصد چھُ خدا کی یاد۔ کیٛاہ؟ اگر یہِ نٮ۪ماز لاگہِ، نٮ۪ماز پٔرٕن، نٮ۪ماز پٔرٕن، پابندی چھُ کران، پابندی صلات چھُ۔ فرمووُکھ، یہِ تہِ یی ساہوٗنَس منٛز۔ کَتھ منٛز؟ چھِ ساہوٗنَس منٛز۔ کیٛازِ؟ فرمووُکھ، اصل مقصد چھُ نٮ۪مازِ ہُنٛد یادِ خدا۔ کیٛاہ چھُ؟ خۄداے سُنٛد مُلاقات۔ یہِ چھُیی نہٕ اَتھ منٛز، یہِ چھُ خبر کَتہِ۔ سمجھو وہی ہمیں بھی دل ہو جہاں ہمارا۔ بہرحال، یَتھ منٛز فرمووُکھ کہِ معراج کِس موقعس پٮ۪ٹھ وٕچھ رسول پاک صلی اللہ علیہ وسلمو اکھ جماعت اکھ، تِمن ٲسۍ کلس پٮ۪ٹھ ترٛاوان پل، تِمن ٲس گژھان کلس ژٔٹ، پل اوس گژھان ڈُلان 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 ہوکُن، اور تِم ملٲیِک ٲسۍ انان بیٚیہِ سُہ پل تہٕ ترٛاوان بیٚیہِ کلس پٮ۪ٹھ تہٕ دِوان بیٚیہِ دٲرِتھ ٹس سان۔ پل اوس گژھان بیٚیہِ ڈُلان ڈُلان اور أمِس اوس گژھان کلہٕ بیٚیہِ ٹھیٖک۔ وۄنۍ اگر نہٕ سٲری یِم رٮ۪وایتہٕ بوزن، فرض کرو، بوٗزمُت تہِ چھُکھ، بوزان تہِ چھِ، پتہٕ لاگہِ نہٕ سٲری نٮ۪ماز پرنہِ، کینٛہہ پرن نہٕ۔ وجہ؟ فرموو، یقین کی دنیا الگ ہے۔ کیا؟ کتابوں کی دنیا الگ ہے۔ پرانہِ زمانہٕ آسہٕ نہٕ کِتابہٕ کِہیٖنۍ۔ سٲرسٕے گامَس پھیرا، دَپَکھ، اَتہِ دِیِو سیرت المصطفیٰ۔ دَپن، تہِ کیٛاہ گوٚو؟ دوٚپُکھ، تفسیر ابن کثیر۔ دَپن، ہتا، اَسہِ بوٗز گۄڈٕنِچ لَٹہِ ناو۔ تیٚلہِ کیٛاہ چھُ گَرِ؟ دَپن، اَسہِ چھُ قرآن پاک ترجمہٕ روٚستُے۔ کیٛاہ چھُ؟ قرآن پاک چھُ؟ کِتاب ما آسی؟ لایبریری ما آسہِ؟ آز اگر کُنہِ تہِ گَرَس گژھو، وۄنۍ کِتاب نیرِ نا تَتہِ کِنہٕ نہٕ؟ دَپ نیرِ نا، خبر کۭژاہ کِتاب، تفسیٖر تہِ آسن وغیرہ۔ گوٚو، آج کتابیں بہت ہے لیکن یقین نہیں۔ کیا؟ ہاں، تَمہِ دۄہ آسہٕ نہٕ کِتابہٕ کِہیٖنۍ، یقیٖن اوس۔ فرمووُکھ، یقین کی بات ہے۔ اس لیے اگر أمِس وَنو، یِم رٮ۪وایتہٕ بوزِ، اَدٕ بوٗزُن مۄکلیو قٕصَے۔ وجہ کیٛاہ چھُس؟ یقیٖنٕچ کمی۔ یہِ آیہِ نا قیامتٕچ علامت۔ اور ییٚمہِ چیٖزُک یقیٖن آسہِ، ٲخری کلام، ییٚمہِ چیٖزُک یقیٖن آسہِ، یَتھ منٛز چھُ نفع، اِنسان ترٛایہِ؟ تا زنان چھُنہٕ سوال پوٚتُے۔ یَتھ منٛز پتہ آسہِ، یَتھ منٛز چھُ مےٚ نۄقصان، یا چھُ جان کا خطرہ، یا چھُ بیمار ہونے کا خطرہ، سُہ کرِ استعمال۔ تہِ کیٛاہ گوٚو؟ سُہ گوٚو مثلاً کہِ زہرس پٮ۪ٹھ چھُ یقیٖن، کیٛاہ؟ یُس کھیٚیہِ سُہ مَرِ۔ اتھ پٮ۪ٹھ چھا سارنٕے یقیٖن کِنہٕ نہٕ؟ مےٚ وٕچھ اکھ خاتوٗن اکھ، سۄ ٲس دَوان أکِس جایہِ، پَلوَن اوس تٔمۍ تۭر دیُتمُت یِتھ کٲٹھۍ۔ مےٚ ووٚن بیٚیِس أمِس، أمِس کیٛاہ دٔلیٖل؟ خٲرٕے چھو؟ دوٚپُن، أمِس کھیوٚو نیٚچی زہر۔ أمِس کھیوٚو نیٚچی زہر۔ سُہ حض بوٚڑ بالغ، خبر تَمہِ دۄہ کیٛاہ اوس پَران سُہ، گریجویشن اوسا کران کِنہٕ کَتھ تام کلاسَس، کھیوٚن کیٛاہ تام زہر کَتھ تام پٮ۪ٹھ تہٕ سُہ نیوٗکھ ہسپتال۔ کوٚت نیوٗکھ؟ ہسپتال نیوٗکھ تہٕ وۄنۍ چھٔلِن تٔمِس میادٕ۔ وۄنۍ ماجہِ دود، اولاد دود۔ بہرحال اگر دٲر تہِ آسہِ سفید گٔمٕژ تہٕ ماجہِ نِش چھُ توتہِ سُہ کیٛاہ؟ سُہ چھُ شُرُے۔ بہرحال، تٔمۍ دِتۍ پَلوَن تٕر۔ یہِ گوٚو یقیٖن، یہِ گوٚو۔ بجلی تارِ یُس اَتھٕ لاگہِ، سُہ مَرِ۔ یہِ تہِ گوٚو یقیٖن۔ کیٛاہ گوٚو؟ راتھ وُچھ مےٚ اَکھ، تٔمِس چھُ ییٚتٮ۪ن گوٚد گوٚمُت الگٲب۔ مےٚ دوٚپُس، "یہِ کیٛاہ خٲرٕے چھُ؟" تٔمۍ کوٚر مُصافہ۔ دوٚپُن، "ہتا 2 رٮ۪تھے گٔے۔" مےٚ دوٚپُس، "اَہَن، مےٚ نَے پَیی چھَنہٕ خبر۔" دوٚپُن، بہٕ حض لٔجِس پاورَس۔ کَتھ لٔجِس؟ پاورَس۔ حالانکہِ پُلگَس لوٚگ۔ کَتھ سۭتۍ؟ دوٚپُن، پُلگ اوس پَتھر، مےٚ دوٚپ، اَتھ چھُنہٕ کَنیکشَن کِہیٖنۍ۔ مےٚ تُل تھوٚد، تِم چھِ آسان ترٛےٚ تَتھ، تِم ترٛےٚ، اَکھ اوٚنٛگُج لٔجِس یوکُن، کیٛاہ لٔجِس؟ أتی دَبووُن۔ اَڑِ گٲنٛٹہِ پَتہٕ آس ہوش۔ مگر خۄدایَن چھِ کٔرمٕژ مہربٲنی، کیٛاہ تام ہنٛگ تہٕ منٛگ آسہِ پٔتۍ کِنۍ کیٛاہ تام پاوَر گوٚمُت۔ تہٕ تٔمِس ژاو ییٚتٮ۪ن لوٚگُس، پَتہٕ درٛاس پاوَر یَپٲرۍ، درٛاس یَپٲرۍ، درٛاس کَپٲرۍ تام کِنۍ، درٛاس یَپٲرۍ کِنۍ، درٛاس سُہ۔ یہِ گوٚو یقیٖن۔ کیٛاہ گوٚو؟ یِتھَے کٲٹھۍ اگر اعلان گژھِ، اعلان گوٚو کہِ ہے، بویلر پوٗتۍ گژھن نہٕ کھیٚنۍ کِہیٖنۍ۔ کیٛاہ گژھن نہٕ؟ یِمن چھِ بٮ۪مٲرۍ۔ کھیٚیا کانٛہہ؟ کینٛہہ نہ حض کھیٚیہِ۔ اگر مُفت دِموس، اگر اعلان گژھِ کہِ خربوز گژھن نہٕ کھیٚنۍ کِہیٖنۍ، ہٮ۪نٛدوٮ۪نٛد گژھن نہٕ، یِمن چھُ انفیکشن، کھیٚیا کانٛہہ؟ اعلان کٔمۍ کوٚر، یہِ تہِ بوزن نہٕ۔ بہرحال، یہِ گوٚو برونٛٹھ تہِ واریاہ لٹہِ۔ بویلر پوٗتۍ مہٕ کھیٚیِو کینٛہہ، یِمن چھُ انفیکشن۔ اگر وۄنۍ أسۍ گژھو أتھۍ زمانس منٛز کُنہِ جایہِ، أچھ لارِ، تِم تھاوَن کۄکُر برونٛٹھ کَنہِ، أسۍ کھٮ۪موا؟ تَتھ موٗڈٕے خراب گژھِ، دٔپِس، ہے، ژےٚ کیٛاہ مارُن چھُے بہٕ؟ وۄتھِ تہٕ نیرِ، دٔپِس، ہے، ژےٚ چھُے کۄکُر برونٛٹھ، ژےٚ چھے نا پَتہ، اعلانٕے گوٚو۔ یوٗتاہ یقیٖن چھُس، حالانکہِ اعلان کَرَن وول ہیٚکہِ کانٛہہ تہِ ٲسِتھ۔ ڈاکٹر ہیٚکہِ کانٛہہ تہِ ٲسِتھ، مُسلِم تہِ ہیٚکہِ ٲسِتھ، غٲر مُسلِم تہِ ہیٚکہِ ٲسِتھ، اَہَن حض، ہیٚکہِ ٲسِتھ، یہوٗدی تہِ، نصارا تہِ، کمیونسٹ تہِ، ایتھیسٹ تہِ، کانٛہہ تہِ۔ مگر أمۍ مون، دوٚپُن، آ، اعلان گوٚو، بہٕ کَرٕ پرہیز۔ حالانکہِ أمِس اوس یہِ فیورِٹ، کیٛاہ اوسُس؟ کۄکُر پوٗت کیٛاہ اوسُس؟ فیورِٹ چیٖز ترٛوو أمۍ۔ کیٛازِ؟ اعلان گوٚو۔ وۄنۍ ییٚلہِ پگاہ مٲدانِ محشر آسہِ، اَتی کَرن اَسہِ عالت، ٲخٕر زمانٕکۍ مُسلمان، پَکھ برونٛٹھ پَہَن۔ کیٛاہ حض میٛانہِ خۄدایا، پَکھ برونٛٹھ۔ اَہَن حض، اچھا۔ زہرَس پٮ۪ٹھ اوسُے یقیٖن؟ کَتھ پٮ۪ٹھ؟ یہِ پرٛژھ خۄداے اَسہِ۔ زہرَس پٮ۪ٹھ اوسُے یقیٖن، یُس کھیٚیہِ سُہ مَرِ؟ اَہَن حض، کیٛاہ؟ زہرَس پٮ۪ٹھ اوسُم یقیٖن۔ اچھا، بجلی تارِ پٮ۪ٹھ تہِ اوسُے یقیٖن؟ بجلی تارِ پٮ۪ٹھ۔ اَہَن حض، تَتھ پٮ۪ٹھ چھُم یقیٖن۔ اچھا، تٔمۍ غٲر مُسلِمَن یا مُسلمانَن کٲنٛسہِ، تٔمۍ کٔرِو اعلان، بویلر پوٗتۍ کھیٚزیو نہٕ کِہیٖنۍ، یِمَن چھُ انفیکشن، بٮ۪مٲرۍ۔ حالانکہِ سارنٕے پوٗتٮ۪ن آسہِ نہٕ بٮ۪مٲرۍ، آسہِ ہا ما دۄن ژۄن درٛامٕژ؟ ژےٚ مونُتھ؟ اہن حض۔ ژےٚ کھیوٚتھ نہٕ پتہٕ بِلکُل کِہیٖنۍ بویلر پوٗت؟ نہ حض۔ اچھا، یِمن پٮ۪ٹھ اوسُے یقیٖن، میٲنِس نبیَس پٮ۪ٹھ اوس یا یقیٖن؟ میٲنِس قرآنس پٮ۪ٹھ اوس یا یقیٖن؟ ژےٚ بوزوتھ نا کہِ نبی کریٖمن فرموو، کلس کیٛاہ گُزراونہِ تتہِ؟ اور مٲدانِ محشرس منٛز کۄس رسوٲیی گژھی؟ ییٚلہِ تتہِ سٲری گژھن سجدس منٛز، ژٕ آسکھ کھڑا، ژٕ آسکھ، ییٚلہِ دوزخس منٛز دٔزکھ، پننہِ زیٚوِ ونکھ کہِ لم نک من المصلین، أسۍ ٲسۍ نہٕ نماز پران۔ اسے یقین کی دنیا الگ ہے، کتابوں کی دنیا الگ ہے۔ لہذا فرمووُکھ یتھ منٛز، یہِ منظر وُچھ رسول اللہ صلی اللہ علیہ وسلمو کتہِ؟ معراجس منٛز۔ یہِ بوٗزِتھ تاکہِ میون کانٛہہ اُمتی کرِ نہٕ نمازِ منٛز کوتاہی کِہیٖنۍ۔ بلکہ أکۍ بزرگن فرموو اردو پٲٹھۍ، بہٕ تہِ وَنہٕ اردو پٲٹھی، دوٚپُن، جب کام اور نماز ایک ساتھ آئے، جب کام اور نماز، کام سے کہو مجھے نماز پڑھنی ہے، کام سے کہو موڈ سان۔ دوٚپُس، ہے، مےٚ چھِ گۄڈٕ نماز پرٕنۍ، نہ پتہٕ گژھِ ہا قضا۔ بازر اوس گژھُن چیٖز اننہِ، سُہ گژھِ ہا قضا، پتہٕ ہیٚکہِ نہ أنِتھ۔ پتھ برونٛٹھ ہیٚکہِ گٔژھِتھ، یا پتھ برونٛٹھ۔ گِلاسس ٲسۍ آز والٕنۍ، تِم وٲلِن پگاہ۔ دٔسِلس اوس آز یُن، تٔمۍ دوٚپ، بہٕ یِمے پگاہ۔ ہیٚکہِ نہ یِتھ۔ کُنہِ جایہِ اوسُس گژھُن، وۄنۍ آز نہٕ پگاہ گژھو۔ ہاں، کینٛہہ چیٖز چھِ تِم، تَتھ چَلہِ نہٕ پگاہ کِہیٖنۍ، سُہ گوٚو ایٚگزام، سُہ گوٚو انٹرویو۔ چھا کِنہٕ نہٕ؟ تَتھ وٕچھ اِنسان پَتھ برونٛٹھ کِتھ کٲٹھۍ کَرو۔ باقٕے سارنٕے کامٮ۪ن منٛز قضا گژھِ نہٕ کِہیٖنۍ۔ اس لیے ووٚنمُت، جب کام اور نماز ایک ساتھ آئے، کام سے کہو مجھے نماز پڑھنی، نماز سے مت کہو مجھے کام ہے، نماز سے مت کہو۔ یُتھ نہٕ نٮ۪مازِ وَنہِ أمِس چھے کٲم، ہے، سُہ کُس مُسلمانہ چھُ، یہِ وَنہِ؟ ہاں، زیٚوِ سۭتۍ وَنہِ نہٕ کٕہٕنۍ، عملن وَنہِ۔ تہِ کیٛاہ گوٚو؟ بانگ پٔرٕکھ پیشنٕچ، کیٛاہ پٔرٕکھ؟ مٔشیٖد سۭتۍ چھِ أتی۔ حی علی الصلاۃ، وَل وَل نٮ۪ماز پَر، اللہ تعالیٰ چھُے آلو کران۔ یہِ گوٚو یہِ نہٕ اور۔ أمۍ دِژ لِونہِ تھپھ تہٕ گوٚو باغس منٛز۔ دوٚپُن، اَسہِ چھُ آب لَدُن۔ کیٛاہ چھُ لَدُن؟ نہ پوٚرُن ییٚتہِ تہٕ نہ پوٚرُن۔ اَمیُک معنی گوٚو، پننہِ عملہِ سۭتۍ ہوو أمۍ، أمۍ ووٚن نٮ۪مازِ، مجھے کام ہے، مجھے۔ تہٕ ییٚلہِ أسۍ خۄداے سٕنٛز یِمن حُکمن پھٕٹراوو، تہٕ سٲنۍ کانٛہہ کٲم اَندِ؟ اس لیے فرموو، فاذکرونی، گۄڈٕ کر ژٕ مےٚ یاد، پتہٕ کرتھ بہٕ ژٕ یاد۔ یہِ چھُ رۄب فرماوان۔ گۄڈٕ آو ایاک نعبد، پتہٕ آو وایاک نستعین۔ اَمیُک معنی گوٚو، ژٕ کر عبادت تہٕ بندگی، بہٕ کرے مدد۔ أسۍ چھِ بندگی عبادت ورٲے وَنان، اَسہِ کر مدد، کیٛاہ کر؟ رۄبن فرموو، اہن سا، ژےٚ چھُے پنُن پیپر، کیٛاہ چھُے؟ پرے چھُے، ژٕ چھُے فیل، بہٕ کتہِ کرے یپٲرۍ یہِ مدد؟ اللہ تبارک تعالیٰ دِیِن اَسہِ عمل کرنُک توفیق۔ اللهم لك